اللہ اکبر کبیرا۔ میانیو عزیزو، ییٚلہِ آرامٕچ کتھ وٲژ، اتٮ۪ن پٮ۪وان مےٚ اکھ کتھ یاد، ییٚمہِ ساتہٕ معراج چھُ آسان کرُن سیدنا موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس۔ أمِس ییٚلہِ معراج کرُن اوس، قرآن فرماوان، ییٚلہِ موسیٰ علیہ السلامس معراج اوس کرُن، امہِ برونٛہہ کہِ یہِ منگے اللہ تعالیٰ ہس پنُن دیٖدار، یہِ منگے خدایس، قال رب ارنی انظر الیک، یہِ ونہِ ہے رۄبس، اے خدایا، مےٚ ہاو تہٕ پنُن دیٖدار۔ مگر ییٚلہِ یہِ ارادٕ گوس، بہٕ ونہٕ رۄبس، مےٚ ہاو پنُن دیٖدار، امہِ برونٛہہ گوٚو اتھ کوہِ طورس پٮ۪ٹھ، یہِ روٗد 40 دۄہن اعتکافس۔ کٔژن دۄہن؟ ییٚلہِ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس یہِ خیال گوٚو، دوٚپُن، بہٕ منٛگہٕ خدایس دیٖدار، مگر دیٖدار منٛگنہٕ برونٛہہ روٗد 40 دۄہن اعتکافس۔ اتھ کوہِ طورس پٮ۪ٹھ اکھ روٗد اعتکافس، بیٚیہِ روٗد یِمن 40 ؤری دۄہن روزدار۔ کیازِ أمِس چھُ مقصد، ییٚلہِ 40 دۄہ برابر گژھن، 40 دۄہے منٛگہٕ خدایس، مےٚ ہاو وۄنۍ پنُن دیٖدار۔ دیٖدار منٛگنہٕ برونٛہہ کیٛاہ کوٚرُن؟ اکھ روٗد 40 دۄہن روزدر، بیٚیہِ روٗد 40 دۄہن اعتکافس۔ ییٚلہِ 40 دۄہ مُکمل، ییٚلہِ وۄنۍ یہِ اعتکافس کھوٚتمُت آسہِ، غسل تہِ آسہِ کوٚرمُت۔ انبیاء چھِ آسان پاک، مگر چونکہ عبدیتُک چھُ اظہار یی، عبدیتُک چھُنہ، بندگی ہُنٛد چھُنہ اظہار یی۔ اسہِ چھُ آسان یتھ مسجدِ اندر اعتکاف کرُن ماہ رمضان کٮ۪ن دۄہن۔ اچھا، مےٚ ؤنۍ تو، کانٛہہ آسیا سُہ یُس کم از کم غسل کرنہٕ ورٲے اعتکافس بیٚہہِ؟ دٔپِو، غسل گوٚو اکھ کتھ۔ اگر أسۍ باقٕے غسل کران چھِ عام دۄہن، یہِ غسل کرو أسۍ امہِ کھۄتہٕ کوٗشِش، امہِ کھۄتہٕ گوٚژھ یہِ گژھُن، تِکیازِ مےٚ چھُ بِہُن کٕہٕنٛدِس قۄربس منٛز، رۄب سٕنٛدِس قۄربس منٛز۔ مگر مےٚ ؤنِو پاسہِ خۄدا، ییٚمہِ ساتہٕ موسیٰ علیہ السلامن 40 دۄہن چھُ روزُن اعتکافس کوہِ طورس پٮ۪ٹھ، أمۍ کوتاہ اہتمام آسہِ کوٚرمُت، أمۍ کوتاہ اہتمام آسہِ پننہِ جایہِ کوٚرمُت، انتظام کوتاہ آسن کوٚرمُت، امہِ پتہٕ ووت اعتکافس۔ ییٚلہِ 40 دۄہ برابر گٔے، رۄبن دوٚپُس، وَن کیٛاہ چھُے ضروٗرت؟ أمۍ ووٚن، قال رب ارنی انظر الیک، خدایا مےٚ ہاو تہٕ پنُن دیٖدار۔ اللہ، یہِ کٔمۍ سٕنٛز شان؟ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر ییٚمہِ ساتہٕ معراج چھُ کرُن کائنات کِس سردارس، اُمت کِس غمخوارس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون نبی باقین تمام رٲژن روزان بیدار تہٕ کران خدایہِ سٕنٛز عبادت، مگر ییٚمہِ رٲژ معراج کرُن آسان، اَمی رٲژ پٮ۪وان آرام۔ سبحان اللہ۔ نبی پاک صلی اللہ علیہ وسلم ٲسۍ رٲتۍ راتس تیٖژاہ عبادت کران کہِ پایہِ مُقدسن تہِ اوس پتہٕ ورم کھسان۔ تیٖژاہ ٲسۍ کران عبادت باقٕے دۄہن، مگر ییٚلہِ معراجٕچ رٲژ وٲژ، تمام روایتہٕ وٕچھو، تمام احادیث وٕچھو، تمام احادیثن منٛز چھُ فرمان محمد رسول اللہ، ییٚلہِ ہسا جبریل اَسہِ نِش آو علیہ الصلوۃ والسلام، أسۍ ٲسۍ آرامس اندر، یعنی زن چھِ آز یارس یارس سۭتۍ کتھ کٔرِتھ۔ زن چھس یارس یارس سۭتۍ کتھ کٔرِتھ، میانہِ محبوب، ژٕ حض اوسُکھ باقین دۄہن روزان میانہِ موٗجوٗب بیدار، اوسُکھ مےٚ ژھانڈان۔ مگر آز حض چھُ رۄب، آز حض ییٚمہِ رٲژ حض ژھانڈی چون رۄب ژےٚ، لہذا کٔرۍ زِ آرام اَمہِ رٲژ۔ سبحان اللہ، سبحان اللہ، یہِ چھُ مقامِ مصطفیٰ۔ یہِ چھُ مقامِ مصطفیٰ۔ اتھ کیٛاہ بڑاوو؟ یہِ چھُ بڑومُت کٔمۍ؟ کانٛہہ دوست کرِ مےٚ سوال، صُبحس وٕچھِ یہِ میون ویڈیو بیٛاکھ، اتھ آسہِ کومنٹ لیکھِتھ، ہے، ییٖژاہ نبی صٲبُن شان بڑاوُن؟ ہتا أسۍ کیٛاہ بڑاوو؟ أسۍ کمن گٔے بڑاوَن وٲلۍ؟ یہِ بڑاوَن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ نہٕ رۄبن کانٛہہ پرگی تھٲو، ییٚلہِ نہٕ خداین کانٛہہ گُنجٲیشی تھٲو، أسۍ کیٛاہ بڑاوو؟ حضرت حسان ابن ثابت رضی اللہ تعالیٰ عنہ، یہِ اوس پران نعت جناب محمد عربی۔ صلی اللہ علیہ وسلم۔ مگر أمۍ ووٚن، یہِ فرماوان پانے، دپان، بہٕ چھُس نہٕ اَمہِ موٗجوٗب نعت پران کہِ بہٕ کرٕ نبی صٲبٕنۍ تعریٖف، بہٕ کُس گوٚوُس بہٕ کرٕ نبی صٲبٕنۍ تعریٖف؟ أمۍ سۭتۍ تعریٖف کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ تتہِ کمہِ چیٖزٕچ چھِ پرگی تہٕ بہٕ کرس؟ تتہِ کمہِ چیٖزٕچ چھِ پرگی تہٕ بہٕ کرس؟ تتہِ نے رۄبن تھٲو نہٕ کُنہِ چیٖزٕچ پرگی۔ مگر اے حسان، تیٚلہِ کیٛازِ چھُ کران؟ دپان، بہٕ چھُس امہِ موٗجوٗب کران تاکہِ لُکھ کرن میانٮ۪ن کلامن تعریٖف کٕہٕنٛدِ سۭتۍ۔ نبی سٕنٛدِ سۭتۍ۔ لُکھ کرن مےٚ یاد کٔتھۍ سۭتۍ؟ تہٕ میانیو عزیٖزو، اگر نہٕ حسان ابن ثابت نعت خوان آسہِ ہا، کُس کرِ ہے أمِس یاد؟ اَسہِ چھُ حسان ابن ثابت تَمے ساتہٕ یاد پٮ۪وان، ییٚمہِ ساتہٕ أسۍ أمۍ سُنٛد کلام چھِ، تِکیٛازِ أمۍ چھُ نعت پٔرمٕتۍ کٔمِس پٮ۪ٹھ؟ أمۍ چھِ نعت لیکھمٕتۍ تہِ، أمۍ چھِ نعت پٔرمٕتۍ تہِ برذات محمد۔ اگر نہٕ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ نبی سُنٛد داغدار بنہِ ہے، کُس کرِ ہے ابو بکر صدیقس یاد؟ سیدنا بلال حبشی اگر نہٕ نبی صٲبُن داغدار بنہِ ہے، کٔمِس روزِ ہا سیدنا بلال یاد؟ یِم تہِ صحابی أسۍ یاد چھِ کران، یِم کٕہٕنٛدِ سۭتۍ چھِ أسۍ یاد کران؟ ییٚلہِ یِم بنے داغدار محمد رسول اللہ صلی اللہ علیہ وسلم، اور دنیا بنیو یِہُنٛد داغدار۔ دنیا بنیو۔ توے چھُ عاشق فرمان دپان، اگر کرنی ہے جہانگیری تو محمد کی غلامی کر۔ عرب کا تاج سر پر رکھ، شہنشاہ عجم۔ یہِ چھُ نبی سٕنٛز غلٲمی منٛز، یہِ چھُ نبی سٕنٛز غلٲمی تاثیٖر۔ یُس نبی سُنٛد بنان، سورُے دُنیا چھُ تُہُنٛدُے بنان۔ تہٕ بہرحال میانیو عزیٖزو، اے سیدنا جبریل علیہ الصلوۃ والسلام، آز چھُ میٲنۍ محبوبن آرام مبارک۔ مگر ژےٚ چھے یہِ پتہ، ژٕ ییٚلہِ توٚت واتکھ تہٕ کِتھ پٲٹھۍ چھُ یہِ توٚتن حٲضِر گژھُن؟ ییٚلہِ توٚت واتکھ، گۄڈٕنیتھٕے دروازٕ آسہِ بنٛد۔ اَسہِ تہِ چھُ عادت، أسۍ ییٚلہِ پننٮ۪ن گرن منٛز شامس شۄنٛگو، أسۍ چھِ پنُن دروازٕ تھاوان أنٛدرۍ کِنۍ لاک۔ اور اگر ژےٚ دروازٕ لوگُتھ کھٹکھٹاوُن، اور رۄب ہیٚچھناوان مقام مصطفیٰ گۄڈٕ کٔمِس؟ سیدنا جبریل علیہ الصلوۃ۔ اگر ژےٚ دروازٕ لوگُتھ کھٹکھٹاوُن، أنٛدرٕ گژھِ بیدار محمد رسول اللہ۔ اور اَمہِ آیہِ میون نبی بیدار کرُن، یہِ نہ چھُے نہٕ مےٚ پسنٛد، یہِ نہ چھُ مےٚ پسنٛد۔ ژٕ کر وایکھ دروازٕ، أنٛدرٕ گژھِ میون نبی بیدار، اَمہِ ٹھُکراے سۭتۍ، یہِ نہ چھُے نہٕ مےٚ پسنٛد، یہِ نہ چھُ مےٚ پسنٛد۔ نہ حض میانہِ خدایہِ، تیٚلہِ کیٛاہ کرٕ؟ دروازٕ چھُ بنٛد، بہٕ کیٛاہ کرٕ تیٚلہِ؟ کۄس ادا کرٕ بہٕ اختیار؟ کمہِ ادا سۭتۍ کرن بیدار محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمونس، دروازٕ کھٹکھٹٲوزِ نہٕ کینٛہہ، چھت چٔڑزِ، چھت۔ چھت چٔڑزِ، چھت کِنۍ ؤسزِ، پیش گٔژھزِ در خدمت محمد رسول اللہ۔ توے آو اتھ معراج چہِ رٲژ اندر چھت ژڑنہٕ۔ چھت آو ژڑنہٕ، چھت کِنۍ ووٚتھ سیدنا جبریل علیہ الصلوۃ۔ چھت تہِ کمہِ آیہِ آسن ژٔٹمٕژ؟ ٹھُکراے گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ ییٚلہِ نہٕ دروازٕچ ٹھُکراے کٔر رۄبن برداشت، امہِ ٹھُکراے سۭتۍ گژھِ میون نبی گژھُن بیدار۔ وۄنۍ کمہِ آیہِ آسن چھت ژوٚٹمُت؟ أسۍ ہٮ۪کو نہٕ یِم الفاظ بیان کٔرِتھ۔ یِم چھِ سانہِ بیان نٮ۪بر، یِم چھِ سانہِ سمجھِ نٮ۪بر۔ نہ حض میانہِ رۄبہٕ، وۄنۍ کیٛاہ کرٕ؟ ییٚلہِ توٚتن واتہٕ، اَتہِ آسہِ میون نبی بیدار، اَتہِ آسہِ میون نبی آرامس اندر، تہٕ بیدار کِتھ پٲٹھۍ حض کرن؟ فرمونا، ژٕ چھُکھ زانٛہہ پننِس وجوٗدس سۭتۍ عٲرِف فرماوان؟ عٲرِف لیکھان، أمِس جبریٖلس ووٚن رۄبن، ژٕ چھُکھا زانٛہہ پننِس وجوٗدس سجومُت؟ چون وجوٗد چھُ مےٚ نوٗرٲنی بنوومُت، مگر اتھ نوٗرٲنی وجوٗدس منٛز چھِ زٕ چشمہٕ، اتھ نوٗرٲنی وجوٗدس منٛز چھِ لبہٕ ہاے مبارک۔ کٕہٕنٛدِس وجوٗدس منٛز؟ سیدنا جبریل علیہ الصلوۃ۔ ژٕ چھُکھ باقٕے سورُے نوٗرٲنی، نوٗرٕے نوٗر، مگر چانہِ چشمہٕ تہٕ چٲنۍ لبہ مبارک، یِم چھِم بنٲومٕتۍ کافوٗرٕکۍ۔ کافوٗر چھُ آسان سرد، کافوٗر چھُ آسان سرد۔ ژٕ چھُکھ زانٛہہ سجومُت؟ ژےٚ زانٛہہ پنُن وجہ تخلیق معلوم؟ میون یہِ تخلیق امہِ آیہِ کیازِ کوٚر رۄبن؟ یہِ اوسُے مےٚ گۄڈے معلوم کہِ ژٕے چھُکھ سُہ فرشتہٕ یُس میٲنِس محبوبس معراج رٲژ منٛز بُلاونہِ گژھِ۔ اور ییٚلہِ ہا توٚت واتکھ، تتٮ۪ن آسی آرامس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن نورانی وجود ہا ترٲوزِ میٲنِس نبی سٕنٛدٮ۪ن پاین تل۔ اور یِم کافوٗرٕکۍ وُٹھ تُلزِ، امہِ سۭتۍ لٲگزِ بوسہٕ دیُن میٲنِس نبی صٲبنٮ۪ن طلبِ مبارکن۔ ییٚلہِ یِم سرد وُٹھ میٲنِس نبی سٕنٛدٮ۪ن طلبِ مبارکن سۭتۍ لگن، امہِ ٹھنڈی سۭتۍ گژھِ بیدار محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ بس تاکہ دنیا کو پتہ چلے کہ جبریل میرے نبی کا استاد نہیں ہے، بلکہ جبریل چھُ خادم بٔنِتھ یِوان در دربارِ محمد۔ اکھ جماعت درٛایہِ اَکہِ دۄہ۔ تِم ٲسۍ دَپان، جبریٖل چھُ نبی صٲبَس اُستاد۔ استغفر اللہ۔ تِم ٲسۍ دَپان، جبریٖل چھُ نبی صٲبَس اُستاد۔ تِمن جواب دِنہٕ خٲطرٕ چھُ رۄبن گۄڈَے یہِ قٲیدٕ بنوومُت۔ دوٚپنَس، اکھ جماعت گژھِ لُکن منٛز پٲدٕ۔ تِم آسن دَپان، جبریٖلٕے اوس ہیٚچھناوان رسوٗلِ کریٖمس۔ اَمہِ اعتبار گوٚو جبریٖل بنیو کٔمِس اُستاد؟ رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ لہذا معراج رٲژ اندر ترٛٲوزِ پنُن پان وۄتھرِتھ۔ وۄتھراوُن ترٛٲوزِ نبی صٲبنٮ۪ن پایہِ نازن تل، بوسہٕ دیٖزِ پننیو وُٹھو سۭتۍ کٔمِس؟ نبی صٲبنٮ۪ن پایہِ مُقدسن، تاکہِ دُنیاہس ترِ فِکرِ، اگر جبریٖل آسہِ ہے نبی صٲبُن اُستاد، اُستاد چھا ترٛاوان شاگرد سٕنٛدٮ۪ن پاین تل پنُن سر؟ بلکہِ شاگردٕے چھُ ترٛاوان پنُن سر کٕہٕنٛدٮ۪ن پاین تل۔ تاکہِ دُنیاہس ترِ فِکرِ۔ یُس جبریٖل رۄبن منٛزباگ مُقرر کوٚر، پیغام چھُ واتناوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا چھُ اکھ وسیلہٕ اکھ، ورنہ چھِ تِم تہِ کینٛہہ موقعہٕ آسان، ورنہ چھِ تِم تہِ کینٛہہ وقت آسان، ورنہ چھِ تِم تہِ کینٛہہ اوقات آسان، یِمن اوقاتن ہٕنٛز جبریٖلس تہِ خبر چھِ۔ یِمن اوقاتن ہٕنٛز جبریٖلس تہِ خبرٕے چھِ۔ یعنی کینٛہہ موقعہٕ چھِ تِم آسان کہِ نبی چھُ آسان تَمہِ آیہِ پننِس خدایس سۭتۍ جُڑِتھ، جبریٖل تہِ چھُ منٛزٕ واسطہٕ آسان۔ یہِ چھُ مقام محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ہا ترٛٲوزِ آز، تِکیازِ امہِ چانہِ سجدٕ کرنہٕ سۭتۍ، امہِ چانہِ پنُن پان نبی صٲبنٮ۪ن پایہِ نازن تل ترٛاونہٕ سۭتۍ ہا میلہِ تِمن لوٗکن جواب، یِمن یہِ خیال گژھِ، خبر نبی صٲبس ما چھُ ہیٚچھناوان کُس؟ سیدنا جبریل علیہ الصلوۃ والسلام۔ بہرحال، ییٚلہِ یہِ کٲم، ییٚلہِ یہِ ڈیوٹی پوٗرٕ کٔر سیدنا جبریل علیہ الصلوۃ والسلامن، ییٚلہِ وۄنۍ بیدار گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، یا رسول اللہ، نبی صلی اللہ علیہ وسلم فرموس، اے جبریل، کیٛاہ دٔلیٖل؟ آز کیٛازِ؟ آز کیٛازِ اَمہِ آیہِ؟ او، عاشقو لیوٚکھُس وۄنۍ زیادَے پہمتھ، عارفو لیوٚکھُس زیادَے پہمتھ۔ فرماوان، ییٚلہِ أمۍ پنُن پان، ییٚلہِ أمۍ پنُن سر ترٛوو نبی صٲبنٮ۪ن پایہِ نازن تل، بوسہٕ لوٚگ دِنہِ نبی صٲبنٮ۪ن پایہِ نازن تل مُبارکن۔ فرماوان، کینٛہہ ٹایما گوٚو، نبی صٲب گٔے بیدار اور نبی صٲب چھِ أمِس آلو کران جبریلس، مگر جبریل چھُنہٕ بوزٲنی۔ سبحان اللہ۔ جبریل چھُنہٕ۔ اکھ زٕ آلو، زٕ آلو، ترٛےٚ آلو، ژور آلو، پانٛژھ آلو کٔرۍ نبی کریٖمن صلی اللہ علیہ وسلمن۔ اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ، یا کۭژاہ بار کوٚر نبی صٲبن آلو أمِس جبریلس، مگر جبریل چھُنہٕ بوزٲنی۔ فرماوان، ییٚلہِ نہٕ جبریلن بوٗزُے، ییٚلہِ نہٕ جبریلن بوٗزُے، نبی صٲبن دِژ پننِس پایہِ نازس وۄنۍ حرکت۔ یتھ پایہِ نازس بوسہٕ چھُ دِوان جبریل، نبی صٲبن دِژ اتھ پایہِ نازس حرکت۔ جبریل گوٚو خبردار، دوٚپنس، اے جبریل، کیٛاہ دٔلیٖل؟ مےٚ ووتمَے ژےٚ ییٖتیٛاہ دیر پتہٕ ووتمَے ژےٚ آلو کران، ییٖتیٛاہ کال پٮ۪ٹھ ووتمَے ژےٚ بُلاوان، مگر ژٕ چھُکھ نہٕ آلوٕے یورُک بوزان۔ آز کیٛاہ دٔلیٖل؟ آز کیٛازِ گوٚمُت یوٗتاہ محو یِمن بوسہٕ دِنس منٛز؟ اور عاشق فرماوان، دوٚپنس، یا رسول اللہ، نہ جنت میں دیکھا، نہ جنت کی کلیوں میں دیکھا، مزہ جو تجھ محمد کے تلوے میں دیکھا۔ سبحان اللہ۔ میانہِ محبوب، بہٕ پھیوٗرُس جنتن، بہٕ پھیوٗرُس جنتہٕ کٮ۪ن محلاتن، بہٕ پھیوٗرُس جنتہٕ چٮ۪ن نعمژن، تمام نعمژن وُچھُم مزٕ، مگر یُتھ مزٕ چانٮ۪ن پایہِ نازن بوسہٕ کرنس چھُ، تیُتھ مزٕ چھُنہٕ کُنہِ جایہِ، یا رسول اللہ۔ اللہ۔ فرماوان، فرمونس وۄنۍ دٔلیٖلہ کیٛاہ؟ از کیٛاہ دٔلیٖل؟ از کیٛازِ اَمہِ آیہِ یُن؟ از کیٛازِ چھت ژٔٹِتھ یُن؟ اور یتھ ٹایمس چھُ یہِ کیٛاہ معاملہ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، از نہٕ حض پننہِ مرضی آمُت، بہٕ حض چھُس سوٗزمُت رۄبِ کائناتن، اور از نہٕ حض کانٛہہ پیغام ہٮ۪تھ، از نہٕ حض کانٛہہ وحی ہٮ۪تھ، از نہٕ حض کانٛہہ قرآنٕچ آیت ہٮ۪تھ کینٛہہ، بلکہِ از حض چھُ رۄب گوٚمُت مُشتاق، از بُلایہِ سُہ پانس نِش، از کٔرِو تُہۍ یار زٕ پانہٕ ؤنۍ مُلاقات، برٛونٛہہ کنہِ کٔرِو، سپدِو اکھ أکِس سۭتۍ ہم کلام۔ یہِ چھا رسول؟ اہن حض یا رسول اللہ۔ اللہ اکبر کبیرہ۔ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، اتی تُگر مےٚ جبریلن تھپھ۔ اللہ۔ جبریٖلن کٔرٕن دستِ پاکس تھپھ، واتنٲونس آبِ زمزمس نِش، زمزم کِس، ییٚتٮ۪ن زمزمُک کیوٗر اوس، زمزمُک ناگ اوس، اوٚتن واتنوونس۔ فرماوان، گۄڈٕنیتھٕے آو میون سیٖنَے مُقدس چاک کرنہٕ۔ یاد تھٲیِو۔ گۄڈٕنیتھٕے آو سون سیٖنَے مُقدس چاک کرنہٕ، شک کرنہٕ، میون دِل مُبارک آو نٮ۪بر کڑنہٕ۔ یہِ کٔژِ لٹہِ چھُ گوٚمُت؟ کٔژِ لٹہِ چھُ گوٚمُت؟ اتھ ونان شکِ صدر گژھُن۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ نمبر 1، ییٚمہِ ساتہٕ حضرت دایہِ حلیمہ سٕنٛدِس خدمتس اندر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، اور تمہِ ساتہٕ تہِ آو نبی پاک صلی اللہ علیہ وسلم، تمہِ ساتہٕ ٲسۍ لۄکٕٹی معصوٗمٕے، تمہِ ساتہٕ تہِ آو شکِ صدر کرنہٕ۔ تہٕ دوٚیِم، ییٚمہِ ساتہٕ گۄڈٕنِچ وحی نٲزِل سپٕز۔ ترٛیٚیِم، معراج رٲژ۔ ٹھیٖک چھا؟ فرمان، امہِ ساتہٕ تہِ گوٚو شکِ صدر۔ میون دِل، رسول کریم صلی اللہ علیہ وسلم فرمان، بہٕ چھُس پانے وٕچھان۔ اللہ، اللہ، اللہ۔ وٕنکٮ۪ن چھِ کٲنٛسہِ کران سرجری، سُہ چھا ہٮ۪کان پانہٕ وٕچھِتھ؟ تٔمِس چھِ پانہٕ پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھان۔ مگر نبی پاک صلی اللہ علیہ وسلم فرماوان، اتی آو جبریل، سۭتۍ چھِ باقٕے فرشتہٕ تہِ۔ گۄڈٕنیتھٕے آو سون سیٖنَے مُقدس چاک کرنہٕ۔ گۄڈٕنیتھٕے آو سون سیٖنَے مُقدس چاک کرنہٕ۔ وۄنۍ اوس سیٖنَے مُقدس چاک کرُن، یہِ گوٚو اکھ کتھ۔ امہِ پتہٕ آو اتہِ دِل مُبارک نٮ۪بر کڑنہٕ۔ اللہ۔ تہٕ ییٚلہِ کٲنٛسہِ انسانس دِل یی، ہارٹ یی نٮ۪بر کڑنہٕ، زِندٕ روزیا؟ زِندٕ روزیا؟ مگر نبی پاک فرماوان صلی اللہ علیہ وسلم، بہٕ نا چھُس نہٕ تۄہہِ ہیوٗ انسان، بہٕ حض چھُس بشر، مگر بہٕ چھُس سید البشر۔ مےٚ چھُ ربن بشری وجوٗد کوٚرمُت عطا، مگر امہِ وجوٗدُک چھُس نہٕ محتاج۔ سبحان اللہ۔ بہٕ نا چھُس نہٕ أکِس عام انسان سٕنٛدۍ پٲٹھۍ، عام بشرٕ سٕنٛدۍ پٲٹھۍ۔ اگر أمِس کُنہِ ساتہٕ سرجری آسہِ کرٕنۍ، أمِس چھُ گۄڈٕ یِوان بے حٮ۪سی ہُنٛد دوا دِنہٕ، یہِ چھُ یِوان گۄڈٕ بے خۄد کرنہٕ، أمِس چھَنہٕ پتہٕے آسان أمِس سۭتۍ کیٛاہ چھُ گژھان۔ مگر ییٚلہِ آسہِ وٲرۍ واز، ییٚلہِ آز جبریٖل آو یہِ شکِ صدر کرنہٕ، بحکمِ ذاتِ ذوالجلال حضرت اللہ جل شانہ، یہِ کینٛژھا مےٚ سۭتۍ کرنہٕ یِوان اوس، أسۍ ٲسۍ پانے مُشاہدٕ فرماوان، أسۍ ٲسۍ پانے وٕچھان، اَسہِ سۭتۍ کیٛاہ معاملہٕ چھُ سپدان۔ فرماوان، اَتی آو دِل مُبارک نٮ۪بر کڑنہٕ، تَمہِ پتہٕ آو دِل مُبارکس تہِ چیٖر ترٛاونہٕ، تَتھ تہِ آو شک کرنہٕ، تَتہِ آو اکھ خوٗنہٕ قطرٕ کڑنہٕ، خوٗنہٕ لُتھرٕ آو کڑنہٕ، یِہوٚے آو ترٛاونہٕ دوٗر کُن۔ فرماوان، اَتی آو علم تہٕ حکمت تہٕ عرفانہٕ سۭتۍ سون سیٖنے مُقدس برنہٕ۔ سٲنِس سیٖنے مُقدسس منٛز آو علم، حکمت تہٕ عرفان بحکمِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ بہرحال فرماوان، تامت گٔے برونٛہہ کنہِ بُراق اکھ پیش۔ اللہ، اللہ، بُراق اکھ گوٚو پیش۔ مگر بُراقا تہِ کیٛاہ چھُ؟ اللہ، اللہ۔ ییٚمہِ ساتہٕ جبریٖل ہُدریٛاو، وَننہٕ آس، ہتا یِتھ پٲٹھۍ ما چھُنہٕ بُلاوُن۔ ژےٚ حض چھُ، اکھ چھُکھ ژٕ خٲدِم، اکھ چھُکھ ژٕ، ژٕ چھُکھ مہمانِ خصوٗصی۔ رسول کریم صلی اللہ علیہ وسلم چھُ مہمانِ خصوٗصی، مگر ژٕ چھُکھ خٲدِم، ژٕ چھُکھ خٲدِم، مگر یورَے نیٖزِ سوٲرۍ تہِ۔ یورَے نیٖزِ سوٲرۍ تہِ۔ دوٚپُن، سوٲرۍ کَتہِ؟ دوٚپُن، سوارِ چھَنہ جنتَس منٛز، بُراق نیٖزِ۔ ییٚلہِ جبریٖل ووت جنتس منٛز، أمۍ چھُ بُراق اَنُن۔ کٕہٕنٛدِ خٲطرٕ؟ جناب محمد رسول اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ لا شک خدا ودہا رویے۔ وُچھُن ییٚلہِ شوٗبوُن انوار چون۔ ییٚلہِ جبریٖل ووت جنتس اندر، کیازِ براق چھُس انُن۔ فرماوان ییٚلہِ جنتس منٛز ووت، جنتس منٛز نہ چھُنہٕ اکُے براق، زٕے براق، ترٛے براق، 100 براق، 200 براق، 1000 براق، بلکہ تتہِ چھُ ربن تھٲومٕتۍ 40,000 براق سجٲوِتھ۔ 40,000 براق چھِ زیٖن گٔنڈِتھ، لاکم گٔنڈِتھ، 40,000 براق چھُ خۄش تہٕ خۄشحال۔ فرماوان جبریٖل گوٚو پریشان، جبریٖل گوٚو امتحانس منٛز پیوٚو، شش پنجس منٛز گوٚو، دوٚپُن، واے خداے، اگر ژےٚ مےٚ نبی صٲبنہِ بارگاہُک یوٗتاہ ادب تہٕ احترام ہیٚچھنووتھس، مگر مےٚ وَن تہٕ، اگر مےٚ براق چھُ نیُن، براق تہِ کُس گژھٮ۪م آسُن؟ اتے چھِ 40,000 براق، 40,000 براقن ہٕنٛز گردن چھِ بلند۔ یِم چھِ خۄش، یِمن چھُ برونٛٹھٕے پتہ لٔجمٕژ۔ اسہِ حظ چھُ آز پننٮ۪ن شانن پٮ۪ٹھ کھالُن جناب محمد۔ یِم چھِ خۄش آز، یِم چھِ شادمٲنی مناوان۔ وۄنۍ گوٚو جبریٖل حیران، دوٚپُن، 40,000 براقو منٛز کٔمِس دِمہٕ بہٕ تھپھ؟ امتحان چھُنا؟ 40,000 براقو منٛز کٔمِس دِمہٕ بہٕ تھپھ؟ أمۍ کوٚر عرض ربس کُن، دوٚپُس، خدایا، بہٕ کتھ امتحانس منٛز؟ اہن حظ، بہٕ نِمن کانٛہہ براق، یہِ براق زن اوس نہٕ نبی صٲبنہِ سوارِ لایق۔ یہِ ما چھُ سہل؟ کٲنٛسہِ براقس گژھِ یہِ شرف حٲصِل، سُہ کھالہِ پننٮ۪ن شانن پٮ۪ٹھ رسوٗلِ کریٖمس۔ سُہ ما گژھِ عام براق آسُن؟ أمۍ کوٚر عرض، اہن حظ، اگر بہٕ پانے کٲنٛسہِ براقس تھپھ دِمہٕ، یہِ زن اوس نہٕ نبی صٲبنِس سوارِ لایق کینٛہہ، بہٕ کیٛاہ کرٕ؟ اگر ہُپٲرۍ بچہٕ ہا، مگر یپٲرۍ کیٛاہ کرٕ؟ بہٕ ما یِمہٕ بے ادب ماننہٕ؟ چھُ نبی صٲبنہِ بارگاہُک خیال۔ اہن حظ، بہٕ کیٛاہ کرٕ؟ ربن فرمونس، کوتاہ کال گوٚو یہِ گژھان ژےٚ نبی صٲبنہِ بارگاہہِ منٛز؟ وحی ہٮ۪تھ، کانٛہہ تہِ حُکم ہٮ۪تھ گژھان اوس کھا؟ اہن حظ، گژھان اوس۔ ژےٚ وُچھُتھ نا نبی صٲب طبیعت کمہِ آیہِ چھِ، طبیعت مبارکہ کمہِ آیہِ چھِ؟ ژےٚ چھُے نا یہِ فِکرِ توٚرمُت نبی صٲبنِس دربارس منٛز اورٕ چھُکھ یِوان، یورٕ چھُکھ گژھان، کۭتیاہ چکر چھِ لٔگمٕتۍ ژےٚ؟ زانٛہہ ژےٚ فِکرِ توٚرمُت نبی صٲب کیُتھ براق چھُ پسنٛد کران، کیُتھ سوٲریا گژھِ تٔمِس آسٕنۍ؟ أمِس توٚر نہٕ یہِ اِشارٕ فِکرِ۔ أمِس توٚر نہٕ یہِ اِشارٕ فِکرِ۔ رۄب کیٛاہ چھُ مےٚ یژھان سمجھاوُن؟ تامَتھ گوٚو یہِ جبریٖل، یہِ پھیوٗر صف پتہٕ صف پتہٕ۔ صفن منٛز چھِنہ لٔگِتھ یِم براق۔ یہِ پھیوٗر صف پتہٕ صف پتہٕ۔ أمۍ پرٛژھ یِمن براقن، یِم چھِنہ خوشی مناوان، براق چھِنہ خۄش۔ أمۍ پرٛژھ یِمن براقن، تُہۍ کیٛازِ خۄش؟ تُہۍ کیٛازِ حظ خوشی مناوان؟ وجہ کیٛاہ؟ یِمو کوٚر عرض، اے وقت، اے سیدنا جبریل، اے ملکوتن ہٕنٛدۍ سردار، کیٛاہ ژےٚ چھے نہٕ یہِ پتہ؟ ژےٚ چھے نہٕ یہِ شیٚش وٲژمٕژ؟ کۄس شیٚش؟ آز حظ چھُ سالہٕ کھسان رسول کریٖم۔ اور اسہِ حظ چھُ بوٗزمُت، اللہ تعالیٰ چھُ انتخاب کوٚرمُت براقن ہُنٛد، براق، سُہ گژھِ براقس پٮ۪ٹھ سوار کرُن۔ اسہِ سجٲے پننٮ۪ن شانن پٮ۪ٹھ زیٖن پانے۔ أسۍ چھِ حظ خۄش کہِ اسہِ منٛز چھُ کُس تام بختہٕ گوٚر سُہ، ییٚمِس بختہٕ بٔرۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ سوار گژھِ محمد رسول اللہ۔ أسۍ چھِ توے خۄش۔ اچھا، اہن حظ، یِہوٚے معاملہٕ چھُ۔ ہر أکِس چھُ یہِ پرٛژھان یہِ سوال، یہِ چھُ دِوان یی جواب۔ ہر کانٛہہ چھُ دِوان یی جواب۔ مگر پکان، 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 پکان ووت یہِ أکِس کوٗنس منٛز۔ اَتٮ۪ن وُچھُن براق اکھ، سٲری وُچھن خۄش۔ مگر اکھ براق اوس، یہِ چھُنہٕ زارو قطار ودان۔ سبحان اللہ۔ یہِ وُچھُن اوٚش ہاران۔ 40,000 براقو منٛز اکھ براق، یہِ چھُ ودان، باقٕے چھِ خۄش۔ ہُمن پرٛژھُن خوشی ہُنٛد وجہ، تِمو کیٛاہ ووٚن؟ اسہِ منٛز چھُ کُس تام بختہٕ گوٚر، ییٚمہِ سٕنٛدٮ۪ن شانن پٮ۪ٹھ سوار گژھِ محمد صلی اللہ علیہ وسلم۔ مگر ییٚمِس یُس یہِ اکھ براق چھُ ودان، زارو قطار ودان، أمِس آو وننہٕ، اے براق، اگر سٲری چھِ خۄش، یِمن چھِ شیٚش وٲژمٕژ کہِ تُہنٛدٮ۪ن شانن پٮ۪ٹھ گژھِ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ژےٚ چھے نا یہِ شیٚش وٲژمٕژ کینٛہہ؟ دوٚپنس، اے جبریل، توے تہِ چھُس نا ودان۔ اگر مےٚ شیٚش آسہِ ہا وٲژمٕژ، بہٕ کتہِ ودٕ ہا؟ دوٚپنس، ودنُک وجہ؟ دوٚپنس، وجہ چھُ یی، بہٕ چھُس دپان، بہٕ کتہِ آسہٕ تیوٗتاہ بختہٕ گوٚر 40,000 براقو منٛزٕ کہِ مےٚ پٮ۪ٹھ گژھِ سوار محمد رسول اللہ۔ بہٕ آسہٕ تیوٗتاہ بختہٕ گوٚر، بہٕ آسہٕ تیوٗتاہ مقبوٗل بارگاہ، مقبوٗل بارگاہ آسہٕ بہٕ تیوٗتاہ کہِ مےٚ کرِ پسنٛد رسول کریم۔ دوٚپنس، اے براق، ژٕ ہا کوٚرُکھ پسنٛد رسول کریم۔ ژٕ ہا کوٚرُکھ پسنٛد، کیٛازِ نبی صٲبن ہا کوٚر ہمیشہِ سُے پسنٛد یُس پسنٛد چھُ آسان۔ یُس پستہٕ چھُ آسان، نبی صٲبن کوٚر سُے اُمتی تہِ پسنٛد، ییٚمۍ نبی صٲبنِس یادس منٛز ووٚد۔ لہذا ژےٚ چھُے یہِ احساس کہِ بہٕ کتہِ آسہٕ، لہذا تیٚلہِ چھُکھ ژٕے، تیٚلہِ چھُکھ ژٕے۔ أمۍ سۭتۍ دیُتُن تھپھ تہٕ یِہوٚے واتنووُن دربار گاہِ محمد رسول اللہ۔ ییٚلہِ شقِ صدر گوٚو، اَمہِ پتہٕ ییٚلہِ یِہوٚے بُراق چھُ برونٛہہ کنہِ، مگر زیٖن چھُنہٕ أمِس کِہیٖنۍ۔ اللہ، زیٖنہٕ ورٲے چھُ۔ مگر ہُتہِ زیٖن اوسُن تھوٚمُت سجٲیِتھ۔ یہِ کھوٚل اَڑٕ وتے میکایل علیہ الصلوۃ والسلام۔ یہِ زیٖن کھوٗل اَڑٕ وتے أمِس میکایل علیہ السلام۔ دوٚپنَس، ژٕ تہِ کوٚرُکھ رۄبہِ، ژٕ تہِ کوٚرُکھ میٲنۍ محبوٗبن پسنٛد۔ ژٕ تہِ کوٚرُکھ میون محبوٗبن پسنٛد، مگر زیٖن تُل گۄڈٕ۔ تیُتھ کال، توٚتام، یُتھ کال أسۍ واتو در خدمت محمد رسول اللہ۔ یہ مقام مصطفیٰ ہے کیا؟ دوٚپنَس، ژٕ تہِ کوٚرُکھ پسنٛد میٲنۍ محبوٗبن، ژٕ تہِ کوٚرُکھ پسنٛد محبوٗبِ رب العالمیٖنن، مگر یُس ژےٚ پٮ۪ٹھ زیٖن چھُ، یہِ زیٖن تُلہٕ توٚتس تام بہٕ پننٮ۪ن شانن۔ یتھ زیٖنس پٮ۪ٹھ سوار گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد رکھنا، ژور فرشتہٕ چھِ تمام فرشتو کھۄتہٕ بٔڑۍ فرشتہٕ، ژور فرشتہٕ۔ کُس کُس؟ حضرت سیدنا جبریل علیہ الصلوۃ، حضرت سیدنا میکائیل علیہ الصلوۃ، حضرت سیدنا عزرائیل علیہ الصلوۃ، حضرت سیدنا اسرافیل علیہ الصلوۃ۔ یِم چھِ تمام فرشتو منٛز تھٔدۍ فرشتہٕ۔ اور یِموٕے ژورو فرشتو منٛز چھُ فرشتہٕ اکھ، اکھ گوٚو سیدنا جبریل، یہِ چھُ آلریڈی خدمت گارٕے رسول کریم، چھُنا؟ دوٚیِم کُس چھُ وۄنۍ؟ حضرت میکائیل علیہ السلام، یہِ چھُ ہُتہِ دِوان زیٖنس تھپھ، دَپان چھُس، ژےٚ چھُے وۄنۍ واتنومُت، ژٕ تہِ کوٚرُکھ پسنٛد رسول کریم صلی اللہ علیہ وسلم، مگر زیٖن تُلُن بہٕ، تاکہِ مےٚ تہِ میلہِ کینٛہہ۔ اللہ۔ یہ دربار محمد ہے، یہاں ملتا ہے بن مانگے۔ ارے ناداں یہاں دامن کو پھیلایا نہیں کرتے۔ یہ دربار محمد ہے، یہاں اپنوں کا کیا کہنا، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ اگر غٲر تہِ یی اتھ بارگاہس منٛز، غٲر تہِ چھُ مٲلۍ نیران، یُس وۄنۍ پنُن آسہِ، سُہ کتہِ نیرِ؟ اللہ اکبر کبیرا۔ ییٚلہِ زیٖنہٕ ورٲے وٕچھُن براق، مگر زیٖن چھُ میکائیلس نکھس پٮ۪ٹھ۔ تہِ چھُ سر جُکٲیِتھ بارگاہِ رسالت صلی اللہ علیہ وسلم۔ رسول کریم فرماوان صلی اللہ علیہ وسلم، اے میکائیل، معزز فرشتہٕ، ژےٚ کیٛازِ تُلمُت زیٖن شانن پٮ۪ٹھ؟ معزز تریٖن فرشتہٕ۔ علامہ اسماعیل حقی الحنفی علیہ رحمہ لیکھان تفسیر روح البیانس اندر، فرماوان، رسول کریم صلی اللہ علیہ وسلم فرمونس، یہِ چھُ حیا گژھان اَسہِ۔ اَسہِ چھُ حیا گژھان، اولو العزم فرشتہٕ تُلہِ میانہِ خٲطرٕ زیٖن پننٮ۪ن شانن پٮ۪ٹھ۔ اسرافیل علیہ السلام، میکائیل علیہ السلام چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض یہِ حض پیوٚو مےٚ منٛگُن۔ یہِ نہ حض چھُ پھٕٹمُت، نہ حض میوٗل نہٕ مےٚ۔ یہِ حض چھُ مےٚ رۄبس موٚنگمُت۔ مےٚ حض چھِ 70,000 ؤرین نماز پٔرمٕژ۔ نمازِ ذرا کٔژ پٔچم؟ رکوع کوٚرُم، سجوٗد کوٚرُم، قیام کوٚرُم، جلسہ کوٚرُم، سجدٕ کٔرِم، قیام کوٚرُم۔ یِم سٲری چیٖز ارکان ییٚلہِ کٔرِم، یِم کٔرِم 70,000 ؤرین۔ قیام 70,000 ؤرین، رکوع 70,000 ؤرین، سجدٕ 70,000 ؤرین۔ اکہِ سجدٕ پٮ۪ٹھ وۄتھان وۄتھان لٔگِم 70,000 ؤری، جلسس منٛز گٔیِم 70,000 ؤری، اور وسان وسان لٔگِم 70,000 ؤری، بیٚیِس سجدس منٛز گٔیِم 70,000 ؤری۔ امہِ رکعت پرُن، بیٛاکھ رکعت ادا کرنہٕ خٲطرٕ ییٚلہِ بہٕ تھوٚد ووٚتھُس، تتھ لٔگِم 70,000 ؤری۔ یِتھے پٲٹھۍ لٔگِم ہر کانٛہہ عمل کرنس 70,000 ؤری۔ ییٚلہِ وۄنۍ سلام پھِرنٕچ وٲرۍ وٲژ نمازِ، ییٚلہِ وۄنۍ سلام پھِرنٕچ وٲرۍ وٲژ، سلام پھِرنٕچ وٲرۍ وٲژ، سلام ییٚلہِ دٔچھِنۍ کِنۍ پھِرُم سلام، اتھ لٔگِم 70,000 ؤری۔ اور ییٚلہِ واپس پنُن سر مبارک کوٚرُم، اتھ لٔگِم 70,000 ؤری۔ کھووُر کُن سلام پھِرنس لٔگِم 70,000 ؤری۔ اور ییٚلہِ واپس آس بیٚیہِ پننِس حالتس منٛز، اتھ لٔگِم 70,000 ؤری۔ یہِ نماز ییٚلہِ اتھ کوٗتاہ ٹایم لوٚگ اتھ نمازِ، ییٚلہِ یہِ نماز ذرا کٔژ مۄکلایَم پٔرِتھ، رۄبن دوٚپنم، اے عزرائیل، اے میکائیل علیہ الصلوۃ والسلام، وَن مےٚ کیٛاہ گژھِ؟ آسمانٕکۍ خزانہٕ گژھنیا، دُنیہٕکۍ خزانہٕ گژھنیا، جنتٕکۍ خزانہٕ گژھنیا، وَن ژےٚ کیٛاہ گژھی؟ سورُے کینٛہہ کرے عطا، ییٚمیُک ژٕ مُطالبہٕ کرکھ۔ فرماوان عرض کوٚرمَس، یا اے میانہِ رۄبہٕ، اگر ژٕ وۄنۍ دِنس پٮ۪ٹھ مےٚ آو، مےٚ دِتہٕ اکھ دۄہ مۄہلت، اکہِ دۄہ منٛز دِتم اکھ دۄہ مۄہلت، بہٕ بنہٕ ہا خدمت گار رسول کریم۔ نعرۂ رسالت! یا رسول اللہ! نعرۂ رسالت! یا رسول اللہ! نعرۂ رسالت! یا رسول اللہ! بہٕ بنہٕ ہا خدمت گار رسول کریم صلی اللہ علیہ وسلم۔ اور ییٚلہِ حض یہِ عبادت، ییٖتِس ٹایمس عبادت کٔرِتھ، آز ووٚن مےٚ رۄبن، دوٚپنم، اے میکائیل، ژےٚ چھُیا پنُن سُہ دُعا یاد؟ اہن حض، یاد چھُم۔ دوٚپنم، آز ہا ووتُے سۄ وٲرۍ، آز ہا چھُ مےٚ زالہٕ کھالُن پنُن محبوب۔ نیرٕ ژےٚ تہِ ہا دِمے اکھ چیٖز، یُس ہا بُراقس زیٖن چھُے، اتہِ پٮ۪ٹھ، جنتہٕ پٮ۪ٹھ اتھ زٔمیٖنس تام ییٚلہِ وسان یہِ بُراق تُل پننٮ۪ن شانن پٮ۪ٹھ، ژٕ کرتھ بہٕ نبی صٲبنٮ۪ن غلامن منٛز شٲمِل۔ سبحان اللہ۔ مگر میانیو عزیزو، تِمن پیوٚو منٛگُن، تِمن پیوٚو منٛگُن، اَسہِ دیُت رۄبن بِن مانٛگے۔ أسۍ کۭتیاہ بخشو؟ تِمن پیوٚو منٛگُن، أسۍ کرہو خدمت أکِس سیکنڈس، أکِس وقتس، أکِس گھنٹس، أکِس پہرس رسول کریٖمس صٲب۔ مگر أسۍ چُن رۄبن، دوٚپُن، تۄہہِ ہا تھوٚو ڈیکس پٮ۪ٹھ داغ نبی صٲبنہِ غلٲمی۔ أسۍ کۭتیاہ بخشو؟ مگر اتھ چھِ رٲچھ وۄنۍ کرٕنۍ۔ اتھ چھِنہ رٲچھ کرٕنۍ۔ ماشاء اللہ، داغ چھُ اَسہِ سارنٕے نبی صٲبنہِ غلٲمی۔ اور یہِ گژھِ مٔرِتھ تۄہہِ سوٗزمُت، انشاءاللہ۔ یہِ گژھِ مِٹُن۔ ییٚمِس یہِ داغ نبی صٲبنہِ غلٲمی ہُنٛد مِٹہِ نا، بس گوٚو۔ مۄکلیو تٔمِس سورُے۔ اگر تٔمۍ راتس دۄہس نٮ۪ماز آسن پرِمٕژ، اگر تٔمۍ پنُن یہِ ڈیکہٕ آسہِ نا، اتھ آسن داغ تورمُت سجدن۔ یۄس تہِ مےٚ کتھ وٕنیُک تام ؤنۍ، سۄ ؤنۍ مےٚ باسان۔ ؤنۍ ما؟ آز ونو بہٕ بیٛاکھ کتھ۔ یاد تھٲیزیو، نوٹ تھٲیزیو کٔرِتھ۔ اگر کٲنٛسہِ شخصن، یاد تھٲیزیو، اگر کٲنٛسہِ شخصن نبی صٲبنہِ غلٲمی ہُنٛد داغ مِٹوو، اتھ جایہِ ژونُن سجدن ہُنٛد داغ ڈیکس۔ قسم بخدا، تٔمِس یِن تِم سجدٕ بُتھِس تام۔ رۄب دَپٮ۪س، مےٚ چھِنہٕ یِم سجدٕ ضروٗرت کینٛہہ۔ دٔپِو، یہِ حدیث کتٮ۪ن چھُ؟ یہِ چھُ بخاری شریٖفس منٛز۔ ییٚتٮ۪ن علامت کٔر بیان جناب محمد عربی صلی اللہ علیہ وسلم، گستاخ رسولن ہٕنٛز۔ تتٮ۪ن فرمووُکھ، ییٚمہِ ساتن تٔمۍ شخصن گستاخی کٔر، کیٛاہ ووٚنُن؟ انصاف کر حض یا رسول اللہ۔ یاد چھا اَسہِ پٔتمہِ حدیث منٛز؟ انصاف کر حض یا رسول اللہ، مالک نعمت، انصاف کر حض۔ نبی صٲبن کیٛاہ فرموو؟ تہٕ مےٚ پتہٕ ہا کٔرِو تۄہہِ تمنا انصاف کرن وول میلہِ نا، انصاف کرن وول میلہِ نا؟ یہِ چھا شک میٲنِس؟ صحابین کیٛاہ گوٚو اَمہِ ساتہٕ؟ صحابین کیٛاہ گوٚو؟ یِمن گوٚو برداشت بوزُن؟ یِمن گوٚو برداشت بوزُن؟ صحابین گوٚو نہٕ برداشت۔ تۄہہِ چھُوا گژھان یہِ بوزُن برداشت؟ سون عقیٖدٕ کمن سۭتۍ اوس؟ ماشاء اللہ۔ صحابن گوٚو نہٕ برداشت۔ یِم کیٛاہ، یِم دورِ نہٕ أمِس پتے۔ یہِ وٕچھُکھ نماز پران۔ اور بخاری شریفس اندر چھِ روایت۔ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، مسلم شریفس اندر تہِ چھِ روایت۔ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اے میانیو صحابہ، ٲخر زمانہٕ ییٚلہِ واتہِ، یِم آسن، ییٚلہِ یِہٕنٛز جماعت بڑِ ٲخر زمانس اندر، یۄس یِہٕنٛز جماعت آسہِ، یِم آسن تیٖژاہ نمازٕ پران، یِمن آسہِ سجدٕ کرنہٕ کران کران ڈیکس داغ توٚرمُت۔ یِمو آسن ییٖتیٛاہ سجدٕ کٔرمٕتۍ، یِمن آسہِ سجدٕ کرنہٕ سۭتۍ ڈیکس توٚرمُت نشان، تیٖتیٛاہ آسن یِمو سجدٕ کٔرمٕتۍ، مگر یِم آسن گستاخ رسول۔ مےٚ کیٛاہ ووٚن أمۍ؟ ییٚمۍ نبی صٲبنہِ غلٲمی ہُنٛد داغ مِٹوو، مِٹوو، مگر تَتھ جایہِ ژونُن سجدن ہُنٛد داغ پننِس ڈیکس، مگر یہِ داغ ڈیکس ژانُن کَرِ نہٕ تٔمِس، دِیہِ نہٕ تٔمِس فٲیدٕ کِہیٖنۍ، بلکہِ اَتھ عوض کیٛاہ کَرٮ۪س رۄب؟ رۄب دَپٮ۪س، یِم نٮ۪ماز ژےٚ گُستاخِ رسوٗلس منٛز پجتھ، یِم نٮ۪ماز ٲسۍ مُبارک، مےٚ چھَنہٕ یِژھ نٮ۪مازٕچ ضروٗرت۔ أسۍ چھِ پننِس موقفس پٮ۪ٹھ برابر۔ أسۍ چھِ تتھ موقفس پٮ۪ٹھ۔ أسۍ چھِنہٕ کالہٕ ونو کتھ تہٕ صُبحن دپو نہ، اَسہِ چھُنہٕ ووٚنمُتُے، اَسہِ چھُنہٕ ووٚن۔ ہم نے حق بولا ہے۔ اَسہِ چھُ حق ووٚنمُت، کٲنٛسہِ آسہِ چیلنج کوٚرمُت، کٔرِنۍ سا۔ بہرحال میانیو عزیزو، اَسہِ چھُ یہِ ڈیکس یہِ داغ توٚرمُت۔ اَسہِ چھُ یہِ ڈٮ۪کس نبی صٲبنہِ غۄلٲمی ہُنٛد داغ توٚرمُت، مگر وۄنۍ کرو رۄبس دعا، خدایا، اتھ داغس گٔژھ حفاظت۔ یہِ داغ گوٚژھ نہٕ مِٹُن زانٛہہ، ییٚلہِ قبرِ منٛز واتو، بس یِہوٚے داغ دی تتہِ اَسہِ فٲیدٕ، یی نا؟ أسۍ مۄکلاو نہٕ پننہِ عملہِ سۭتۍ کینٛہہ، مگر اگر پٔزۍ پٲٹھۍ سٲنِس داغس آسہِ حفاظت گٔمٕژ، کتھ داغس؟ یُس نبی صٲبنہِ غۄلٲمی ہُنٛد داغ چھُ، بس اگر تتھ داغس گٔے حفاظت، بس تہٕ سُے داغ مۄکلاوِ۔ ییٚمہِ ساتہٕ أسۍ ونو، ما تقول فی حق هذا الرجل، وَن سا، ییٚمِس تاجدارس مُتعلق کیٛاہ چھُکھ ونان؟ أسۍ دپو، اَسہِ نہ حظ کِہیٖنۍ کوٚرمُت، اَسہِ نہ حظ کاملا کٔرمٕژ، بس نبی صٲبنہِ غۄلٲمی منٛز چھِ یہِ کٔنۍ آمٕژ، تٔمۍ چھُ داغ توٚرمُت۔ نبی صٲبنہِ غۄلٲمی منٛز چھِ اَسہِ لیٚکھ پیٚمٕژ۔ یاد تھٲیزِ، نبی صٲبنہِ غۄلٲمی منٛز چھِ اَسہِ لیٚکھ ؤژھمٕژ۔ نبی صٲبنہِ غۄلٲمی منٛز چھُ آمُت سانٮ۪ن والدن بُربل وننہٕ۔ مگر اے سانہِ محبوٗب، اَسہِ نہ حظ کِہیٖنۍ، اَسہِ حظ چھِ یِہوٚے لیٚکھ، أسۍ حظ چھِ یہِ تعویٖذ أتھۍ لٔگہِ کٔرمٕتۍ، أسۍ نہ حظ مۄکلوے نہٕ پننہِ عملہٕ سۭتۍ کِہیٖنۍ۔ مگر اَتھ دِ حظ اَسہِ، اَسہِ وَن حظ اَتھ کیٛاہ جواب دِمو؟ اَسہِ وَن حظ اَتھ کیٛاہ جزا چھُ؟ اَتھ وَن حظ اَتھ کیٛاہ ثوابا چھُ؟ یہِ چھُ مےٚ تی دِ حظ یا رسول اللہ۔ ذہنس منٛز آوا؟ بہرحال میانیو عزیزو، أتھۍ داغس گژھِ حفاظت میلٕنۍ۔ یُس داغ اَسہِ ڈٮ۪کس پٮ۪ٹھ غۄلٲمی ہُنٛد داغ چھُ، کٕہٕنٛزِ غۄلٲمی ہُنٛد؟ کٕہٕنٛزِ؟ نہ، بڑِ ؤنِو، کٕہٕنٛزِ غۄلٲمی ہُنٛد؟ جناب محمد رسول اللہ۔ اَتھ داغس گژھِ رٲچھ گژھٕنۍ، بس یِہوٚے داغ چھُ اَسہِ دٔلیٖل۔ مگر اللہ، نوٚوُے مسلہٕ بنیو، مسلہٕ گوٚو بیٛاکھ کھڑا۔ ییٚلہِ وۄنۍ یہِ مسلہٕ تہِ گوٚو کلیئر، کُس مسلہٕ؟ میٖکایلن چھُ تُلمُت زیٖن، کُس زیٖن؟ یتھ زیٖنس پٮ۪ٹھ سوار چھُ گژھُن کٔمِس؟ محمد۔ أمۍ تہِ کوٚر پنُن موقف پیش۔ نہ حظ، یہِ نہ حظ چھُنہٕ حیا گژھنٕچ چھَنہٕ کُنہِ کتھا۔ دوٚپمَس، یہِ حظ پیوٚو مےٚ منٛگُن، یہِ پیوٚو مےٚ، یہِ ژھور مےٚ یورے۔ مےٚ گژھِ موقعہٕ میلُن تُہٕنٛز غۄلٲمی کرنُک، یہِ ژھور مےٚ یورے میانہِ محبوٗبہٕ۔ یہِ نہ حظ چھُنہٕ، اتھ منٛز کیٛاہ افسوس کرنٕچ کتھ؟ اتھ منٛز کیٛاہ حیا کرنٕچ کتھ؟ نہ حظ، یہِ کیٛاہ حیا چھُ؟ مےٚ حظ چھُ یہِ، بہٕ چھُس بختہٕ بوٚڑ، مےٚ میوٗل نا یہِ موقعہٕ پٔزۍ پٲٹھۍ۔ اللہ۔ وۄنۍ آو بُراقس زیٖن گنٛڈنہٕ۔ وۄنۍ آو بُراقس، وُنہِ وٲتی نہٕ مسجد صاف۔ بُراقس آو نہٕ زیٖن گنٛڈنہٕ۔ ییٚلہِ وۄنۍ بُراقس زیٖن گوٚنڈُکھ، ہُہ حظ پیوٚو۔ وۄنۍ چھُ أمِس بُراقس پٮ۪ٹھ سوار گژھُن کٔمِس؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ بُراقن لوٚگ پتھ پہن ژلُن۔ بُراقن لوٚگ اُکنُے پہن ژلُن۔ یا تہِ لوٚگ شوخی کرٕنۍ۔ شوخی معنی چھُ علماء کران یہِ، أمۍ لٲج یِہوٚے سُستی ہِش محسوٗس کرٕنۍ۔ یُس جوش جذبہٕ أمِس کتہِ اوس؟ جنتس منٛز أمۍ ووٚد کٕہٕنٛدِ باپتھ؟ جناب محمد عربین ہٕنٛدِ باپتھ آسان کہِ بہٕ آسہٕ ہا تیوٗتاہ بختہٕ بوٚڑ کہِ مےٚ پٮ۪ٹھ گژھِ سوار محمد۔ تتہِ اوس أمِس اکھ جذبہٕ، مگر ییٚتہِ نہٕ تیُتھ جذبہٕ أمِس باسان۔ أمِس باسان، أمِس آے یِہوٚے سُستی ہِش، کمزوری ہِش ہٲوٕنۍ۔ جبریٖلن فرمووُس، ہے بُراق، ژٕ چھُکھ سُے بُراق۔ خبردار، ژٕ چھُکھ سُے بُراق۔ ژےٚ ہُتہِ ووٚنُتھ اکھ کتھ، ییٚتہِ چھُکھ نہ ژٕ نٔوٕے کتھ۔ ییٚتہِ لوٚگُتھ ژےٚ یِہوٚے سُستی ہِش کرُن محسوٗس، یِہوٚے بے غرضی پٲٹھۍ چھُکھ ژٕ ییٚتہِ روزان۔ ژےٚ چھا میٲنۍ کتھ فِکرِ تران؟ یہِ غرضا چھُے ژےٚ ییٚتہِ، یہِ کیٛاہ معنی؟ دوٚپُن، آ۔ دوٚپُن، تَتہِ اوسُم تمنا، مےٚ گوٚژھ پسنٛد کرُن محمد رسول اللہ۔ بہٕ تہِ کوٚرُس پسنٛد۔ ییٚمِس اَکہِ لَٹہِ نبی پسنٛد کرِ، تٔمِس کرِ نہٕ وۄنۍ ناپسنٛد۔ اللہ، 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 سبحان اللہ۔ سبحان اللہ۔ یُس اَکہِ لَٹہِ، تَتہِ اوسُم تمنا، مےٚ گوٚژھ اَکہِ لَٹہِ پسنٛد کرُن محمد رسول اللہ۔ تَوَے اوسُس ودان اور پسنٛد تہِ کوٚرُس بہٕ رسول کریم۔ پسنٛد کوٚرُس، سُہ تمنا درٛاو۔ اور وۄنۍ چھُس بہٕ یَتھ بارگاہَس منٛز، وۄنۍ کرِ نہٕ مےٚ نبی رِجیکٹ۔ یُس اَکہِ لَٹہِ نبی صٲبَن پسنٛد چھُ کوٚرمُت، سُہ چھُن کوٚرمُت، سُہ چھُ نبی صٲبَن کوٚرمُت سوٗنٛچِتھ سمجھِتھ پسنٛد۔ تۄہہِ چھا مےٚ کُن خیال؟ سُہ چھُ نبی صٲبَن پننہِ علمہٕ مُطابق پسنٛد کوٚرمُت۔ تٔمِس ہٮ۪کن نہٕ تِم رِجیکٹ کٔرِتھ قیامت کِس صُبحس تام۔ توے یُس اسہِ اُمتیو منٛز نبی صٲبن پسنٛد چھُنہ کوٚرمُت، قسم بخدا تٔمِس مٔشرایہِ نہٕ قبرِ منٛز تہِ رسول کریم۔ یُس پٔزۍ پٲٹھۍ چھُنہ پنُن بنوومُت، یُس نہ پٔزۍ پٲٹھۍ پنُن آسان بنوومُت، قسم بخدا اگر محشر کِس میدانس منٛز ترٛٹھ وسان نا، ترٛٹھ وسان نا، ترٛٹن ہٕنٛز چھَنہٕ کتھٕے۔ تتہِ وسہِ وسن تِم ترٛٹہٕ وسن تتہِ، لوٗکھ گژھن کنن تام عرقس منٛز غرق۔ یہِ چھُنہٕ کتھ، یہِ کیٛاہ چھُ؟ ہے، امہِ کھۄتہٕ چھا بٔڑ کینٛہہ ترٛٹھا چھا؟ ہے، امہِ کھۄتہٕ چھا بٔڑ کینٛہہ؟ ہے، امہِ چھا بوٚڑ عذابا چھا کینٛہہ؟ مگر تِمن ترٛٹن منٛز بچایو سُہ تِم تٔمِس اُمتیس، یُس نہ پٔزۍ پٲٹھۍ نبیَن پنُن آسہِ بنوومُت۔ تٔمِس مٔشرایہِ نہٕ کُنہِ تہِ مقامس پٮ۪ٹھ رسول کریم۔ توے منٛگیو رۄبس اکوے دعا، دوٚپُس، خدایا، اسہِ چھُ پننہِ جایہِ تمنا، أسۍ چھِ نبی سٕنٛدۍ، مگر أسۍ گژھو واقعی، اسہِ گژھِ نبی واقعی پسنٛد کرُن۔ بس اکہِ لٹہِ کرِ اسہِ نبی صٲبن پسنٛد، پتہٕ چھُ اسہِ پوٗرٕ بھروسہٕ نبی کرِ ترٛایہِ نہٕ پتہٕ اسہِ یلہٕ۔ بہرحال، یی یِہوٚے دعویٰ کوٚر أمۍ تہِ پیش۔ أمۍ بُراقن تہِ کوٚر یِہوٚے۔ دوٚپُن، اے جبریٖل، مےٚ اوس تَتہِ تمنا، مےٚ گوٚژھ اَکہِ لَٹہِ نبی صٲب پسنٛد، سُہ تہِ کوٚرنَس بہٕ۔ وۄنۍ روٗدُس یَتھ بار، وۄنۍ نہٕ کَتہِ بہٕ نبی ییٚتہِ کھٲلۍ، وۄنۍ چھُ کُنہِ تہِ صوٗرتَس منٛز نبی صٲبَس میٛانٮ۪ن شانَن پٮ۪ٹھ سوٲرۍ کَرٕنۍ۔ نبی ترٛایہِ نہٕ مےٚ اَمہِ ورٲے یَلہٕ، مگر تیٚلہِ کیٛازِ چھُکھ ژٕ یہِ سُستی لاگان؟ دوٚپُن، مےٚ تہِ چھُنہ دراصل تمنا۔ سُہ تمنا درٛاو نہٕ جنتن منٛز کینٛہہ، سُہ تمنا نیرِ ییٚمے۔ سُہ تمنا نیرِ، ییٚتہِ ہے میٖکایٖلس تمنا درٛاو، ییٚتہِ ہے جبریٖلس تمنا درٛاو، جبریٖلس کیٛاہ تمنا تہِ وَنہٕ بہٕ برٛونٛہہ کُن۔ ییٚتہِ ہے سارنٕے درٛاو تمنا، توے مےٚ تہِ چھُنہ واریاہ کال پٮ۪ٹھ اکھ تمنا اکھ یتھ جگرس سٔمِتھ۔ دود چھُم نہ سمیومُت یتھ جگرس، اگر دوا میلم، تیٚلہِ میلم ییٚمے دربار۔ دود چھُم مےٚ سیٖنس گژھٕ ہا۔ اَسہِ چھا یِہوٚے دود؟ اَسہِ چھا یِہوٚے دود؟ اَسہِ چھُ دُنیاہَس منٛز تمنا، أسۍ کَرہاو تِمَن وَتَن ہِنٛز گۄڈٕ زیارت، یِمو وَتو تشریٖف چھُ نیومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ میٛانیو عزیٖزو، اَسہِ چھُ دعویٰ، أسۍ چھِ نبی سٕنٛدۍ داغدار، مگر أسۍ کیٛازِ روزو تَمہِ وِزِ زٔمیٖن نِش دوٗر، یۄس زٔمیٖن پسنٛد کٔر جناب محمد عربیَن؟ اَسہِ چھُ تمنا، أسۍ چھِ نبی سٕنٛدۍ عاشق، مگر اگر نہٕ ظٲہری طور نبی صٲبُن دیٖدار وُنہِ میوٗل، میلہِ انشاءاللہ، مگر وُنہِ چھِنہٕ شاید تتھ قٲبِل کینٛہہ کہِ اَسہِ دِیہِ نبی دیٖدار، مگر کم از کم، کم از کم رۄبس کرو دعا، رۄبا، اَسہِ دِتُے تیٖژاہ استطاعت، توتہِ کرو نبی صٲبنہِ روضے پاکٕچ زیارت۔ چھُنہ؟ تمنا چھا سارنٕے؟ دوٚپُس، دود چھُم مےٚ سیٖنس گژھٕ ہا مدیٖنہ۔ دود چھُم مےٚ سیٖنس گژھٕ ہا مدیٖنہ۔ دود چھُم مےٚ سیٖنس گژھٕ ہا مدیٖنہ۔ تتہِ مارہس پان سبحان اللہ۔ کیٛاہ میون جانان سبحان اللہ۔ کیٛاہ میون جانان سبحان اللہ۔ وندہس بہٕ زُو جان سبحان اللہ۔ وندہس بہٕ زُو جان سبحان اللہ۔ تتہِ مارہس پان سبحان اللہ۔ تتہِ مارہس پان سبحان اللہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کیٛاہ میون جانان سبحان اللہ، کیٛاہ میون جانان سبحان اللہ۔ وندہس بہٕ زُو جان سبحان اللہ، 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 سبحان اللہ۔ چٲنِس بختس تختس تہٕ رختس، چٲنِس بختس تختس تہٕ رختس، چٲنِس بختس تختس تہٕ رختس۔ وٲصِف چھُ رحمان سبحان اللہ، وٲصِف چھُ رحمان سبحان اللہ۔ کیٛاہ میون جانان سبحان اللہ، کیٛاہ میون جانان سبحان اللہ۔ آے وندہس۔ زو جان، انشاءاللہ۔ ونٛدہس بہٕ زو جان، انشاءاللہ۔ انشاءاللہ، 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 انشاءاللہ۔ بہرحال میانیو عزیزو، أمۍ بُراقن کوٚر عرض، اے جبریل، مےٚ تہِ چھُ تمنا، واریاہ کالہٕ پٮ۪ٹھ چھُم یہِ دود سیٖنس، یہِ دود چھُم سیٖنس۔ اگر اتھ دٲدِس مےٚ دوا بنہِ، سُہ دوا تہِ بنٮ۪م ییٚمے دربار۔ سُہ دوا تہِ بنٮ۪م ییٚمے دربار۔ اللہ اکبر کبیرہ، تِم فرماونس، وَن سا ژےٚ کیٛاہ تمنا چھُے؟ وٕنکٮ۪ن چھُ نبی سٕنٛدِ رحمتُک خزانہٕ یَلَے، وٕنکٮ۪ن چھُ اَتھ بَر مٕژرِتھ۔ وَن کیٛاہ چھُے ضروٗرت؟ از ہا کَرِ عطا جناب محمد عربی صلی اللہ علیہ وسلم۔ اللہ اکبر۔ یِم ٲسۍ کینٛہہ موقعہٕ آسان، یِم موقعہٕ غنیمت سمجھ صحابیو۔ اللہ۔ حضرت ربیعہ بن کعب رضی اللہ تعالیٰ عنہ اوس اکھ صحابی۔ ربیعہ بن کعب، مسلم شریف چھِ روایت، یہِ تہِ اوس اکھ صحابی اکھ، مگر یہِ اوس خدمت گار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدمت گار ٲسۍ سٲری، خدمت گار ٲسۍ سٲری، ٲسۍ دپان أسۍ کرہاو کانٛہہ خدمت رسول کریمس سٕنٛز۔ مگر یُس ربیعہ بن کعب اوس، فرماوان، یِہُنٛد چھُ آمُت روایتن منٛز، یہِ اوس راتھ کیُتھ۔ ییٚمہِ ساتہٕ سٲری ٲسۍ شٔنگِتھ آسان، ییٚمہِ ساتہٕ سٲری ٲسۍ، تھٲیِو مےٚ کُن خیال، ییٚمہِ ساتہٕ سٲری ٲسۍ شٔنگِتھ آسان، یہِ اوس راتھ کیُتھ بعضے کُنہِ ساتہٕ مسواک پیش کران در خدمت محمد رسول اللہ۔ یہِ اوس کُنہِ ساتہٕ تٔکی پیش کران در خدمت محمد رسول۔ یہِ اوس کُنہِ ساتہٕ تریشہِ پیالہٕ پیش کران در خدمت محمد۔ یہِ اوس کُنہِ ساتہٕ وضو خٲطرٕ آب پیش کران در خدمت محمد صلی اللہ علیہ وسلم۔ فرماوان، اکھ راتھا آیہِ سۄ، اکھ گڑا آیہِ سۄ، خدمت کران کران۔ اکھ گڑا آیہِ سۄ، یتھ گڑِ منٛز أمِس ربیعہ بن کعب سُنٛد بخت چمکہِ۔ چمکہِ نا ییٚمہِ جماعتُک بخت؟ چمکہِ نا ییٚمہِ جماعتُک بخت؟ اکھ راتھ آیہِ سۄ، ییٚمہِ رٲژ أمِس ربیعہ بن کعب سُنٛد بخت چمکیو۔ سُہ چمکُن معنی کیٛاہ گوٚو؟ أمِس فرموو اورَے آز، تَلہٕ ژٕ چھُکھ مےٚ کُن سارنٕے خیال، کٔرِو سبحان اللہ۔ کٔرِو سبحان اللہ۔ اکھ راتھ آیہِ سۄ تہِ ربیعہ بن کعبس اتھ خدمتس دوران، اکھ راتھ آیہِ سۄ، أمِس فرموو اورَے رسول کریمن، سل۔ اے ربیعہ بن کعب، منٛگ حض کیٛاہ گژھِ؟ سبحان اللہ۔ تَلہٕ منٛگ حض کیٛاہ گژھِ؟ اَسہِ چھِ منٛگنس پٮ۪ٹھ لڑٲے، أسۍ ہٮ۪کوا نبیَس منٛگِتھ صلی اللہ؟ اور نبی صٲب چھُ یورے فرمان، مسلم شریف روایت، ربیعہ بن کعبس فرماوان، سل، تَلہٕ منٛگ حض۔ ژےٚ ووتُے واریاہ کال ییٚتہِ خدمت کران، ژےٚ ووتُے واریاہ کال، واریاہ کال یہِ عقیدت پیش کران سٲنِس خدمتس اندر، خدمت کران۔ لُکھ چھِ شٔنگِتھ آسان، ژٕ چھُکھ پنُن آرام تہِ ترٛاوان، مگر سٲنِس خدمتس منٛز چھُکھ کھڑا روزان۔ تَلہٕ آز منٛگ، تَلہٕ منٛگ کیٛاہ گژھِ؟ تَلہٕ منٛگ آز کیٛاہ چیٖز چھُے ضروٗرت؟ اللہ اکبر۔ صحابیو ییٚلہِ تہِ مۄنگ، تِمو مۄنگ نہٕ، تِمو مۄنگ نہٕ دُنیا کینٛہہ۔ اللہ، یِمو مۄنگ نہٕ دُنیا۔ عرض کوٚر، یا رسول اللہ، منٛگہٕ حض بہٕ تہِ۔ منٛگہٕ، آز چھُ نبی اورَے وَنان۔ باقٕے وَنان، أسۍ منٛگہو رسول کریم، مگر اَتھ چھُ نبی وَنان یورَے، منٛگ، وَن کیٛاہ گژھِ؟ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ اکھ دُعا۔ بس یہِ اگر یہِ التجا اگر پوٗرٕ گژھِ، بہٕ حض چھُس ییٚتہِ تہِ آباد، وَتہِ تہِ آباد تہٕ تَتہِ تہِ آباد۔ بس کیٛاہ؟ فرموس، یا رسول اللہ، عرض کوٚرُم، یا رسول اللہ صلی اللہ علیہ وسلم، بس حض یِتھ پٲٹھۍ ییٚتہِ چھُس تۄہہِ سۭتۍ، بہٕ گوٚژھُس جنتس منٛز تہِ تۄہے سۭتۍ آسُن۔ اگر مۄنگُن تہِ تہٕ مۄنگُن تہِ کیٛاہ؟ مۄنگُن تہِ کیٛاہ؟ اَتہِ تہِ نبی۔ سبحان اللہ۔ اَتہِ تہِ نبی۔ یِتھ پٲٹھۍ حض ییٚتہِ چھُم سۭتۍ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم، یِتھَے پٲٹھۍ گوٚژھ تۄہہِ تَتہِ تہِ آسُن سۭتۍ سۭتۍ۔ بس یِہوٚے چھُم تمنا، یا رسول اللہ۔ أمۍ کیٛاہ مۄنگ؟ یہِ مۄنگ صحابی۔ مگر ییٚمۍ بُراقن یُس 40,000 بُراقن منٛز ژارنہٕ آو، تَتہِ اوس خۄش تہٕ خۄشحال، تَتہِ اوس مطلب ودان نبی صٲبنہِ جُدٲیی منٛز۔ اور ییٚلہِ یہِ میوٗنُس، ییٚتہِ لٲجِن وۄنۍ کَرٕنۍ شوخی، ییٚتہِ لٲجِن وۄنۍ کَرٕنۍ سُستی۔ اور ییٚتہِ چھُس کیٛاہ تام تمنا، کیٛاہ تام دُعا چھُس۔ أمۍ کیٛاہ مۄنگ؟ عرض کوٚرُم، یا رسول اللہ، صلی اللہ علیہ وسلم۔ مےٚ ہسا چھُ تمنا، مےٚ ہسا چھُ تمنا، ییٚلہِ حض قیامتٕکۍ دۄہ، ییٚلہِ حض قیامتٕکۍ دۄہ بیٚیہِ سوارِ ہٕنٛز ضروٗرت پیٚیہِ، ییٚلہِ حض چانہِ خٲطرٕ بیٚیہِ پیٚیہِ سوارِ ہٕنٛز ضروٗرت، بیٚیہِ پیٚیہِ سوارِ ہٕنٛز ضروٗرت، تَمہِ ساتہٕ تہِ حض گوٚژھُس بٕے آسُن، یا رسول اللہ۔ ییٚتہِ حض بخشتم شرف، ییٚتہِ حض تھٲوتھم مِنت، مےٚ حض تھٲوٕتھ مِنت ژےٚ 40,000 بُراقن منٛز حض گوٚوُم سر بُلند، کلہٕ حض گوٚوُم تھوٚد، سر حض گوٚوُم تھوٚد، بہٕ حض تھکہٕ وۄنۍ تِمن بُراقن، تہٕ بہٕ حض ژورُس رسول کریٖم۔ مگر یِتھ پٲٹھۍ حض ییٚتہِ تھٲوتھم مِنت، ییٚتہِ روٗدُم، ییٚتہِ تھٲوتھم مِنت، یہِ مِنت حض گژھم تتہِ تہِ روزُن، تتہِ تہِ حض تھٲیزم یہِ، تتہِ حض گژھم یِہوٚے خوشی آسٕنۍ، تتہِ تہِ حض تھٲیزم یہِ مِنت برقرار۔ مےٚ حض ژٲرۍزِ تتہِ تہِ پننہِ سوٲری خٲطرٕ، یا رسول اللہ۔ نبی صٲبن فرموس، کینٛہہ چھُنہٕ پرواے، چون مُراد تہِ کوٚر۔ تہٕ بہرحال میانیو عزیٖزو فرماوان، مگر ییٚمہِ ساتہٕ وۄنۍ بُراقس پٮ۪ٹھ سوار چھُ گژھُن، ییٚلہِ وۄنۍ بُراق تہِ گوٚو تیار، ییٚلہِ وۄنۍ زیٖن تہِ آو أمِس پٮ۪ٹھ تھاونہٕ، مگر فرماوان، وۄنۍ چھُ جبریٖل عرض کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ محبوب، اے میانہِ محبوب، تَلہٕ حض پٔکِو برونٛہہ کُن، تَلہٕ حض أنِو وۄنۍ تشریٖف، تَلہٕ حض پُلِو پنُن پایہِ ناز، تھٲیِو یتھ رکابہِ پٮ۪ٹھ، تھٲیِو یتھ رکابہِ پٮ۪ٹھ، یا تُلِو پنُن پایہِ ناز، تھٲیِو میانٮ۪ن دستہِ پاکن پٮ۪ٹھ۔ یہِ دستہِ پاک حض تُلہٕ، امہِ پتہٕ تُلہٕ بہٕ امہِ دستہِ پاک سۭتۍ تُہُنٛد پایہِ مبارک، تھاوٕ أمِس بُراق سٕنٛدِ رکابہِ پٮ۪ٹھ۔ پانہٕ مہ حض تُلِو پنُن پایہِ ناز، بلکہِ تُہۍ تُلِو پنُن پایہِ ناز، تھٲیِو میانٮ۪ن نوٗرٲنی دستہِ پاکن پٮ۪ٹھ یہِ پایہِ ناز۔ فرماوان، امہِ پتہٕ تُلہٕ بہٕ یہِ تُہُنٛد پایہِ ناز، یہِ تھاوٕ أمِس رکابہِ، أمِس یۄس زیٖنس رکابہِ چھِ آویزان، أتھۍ رکابہِ منٛز حض تھاوٕ تُہُنٛد پایہِ ناز، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، نبی پاک صلی اللہ علیہ وسلم فرماوان، اے جبریل، اے جبریل، بہٕ تُلہٕ ہا پنُن پایہِ ناز، بہٕ کرٕ ہا، مےٚ چھِ پسند کٔرمٕژ یہِ سوٲرۍ، مگر بہٕ چھُس دپان، اگر بہٕ أمِس سوارِ پٮ۪ٹھ کھسہٕ، اتٮ۪ن کھسان کھسان چھُم یاد پٮ۪وان، ییٚلہِ قیامت برپا سپدِ، ییٚلہِ قیامت واتہِ، ییٚلہِ قیامت ہولناک منظر واقع سپدِ، تمہِ ساتہٕ آسن میانہِ اُمت آسہِ العطش العطش ور کران، تِم آسن تریشہِ تریشہِ کران۔ کیٛاہ مےٚ چھُنہٕ آسان تریش تریش وٕنکٮ۪ن یاد پٮ۪وان؟ وٕنکٮ۪ن دپان اُمت نبیَس چھَنہٕ پتہٕے صُبحس کیٛاہ گژھِ۔ مگر نبی فرماوان بہٕ جبریٖلس، اے جبریٖل، قیامتٕکۍ دۄہ کرِ میٲنۍ اُمت العطش العطش، مگر تِہُنٛد سُہ کرٛٮ۪کھ ناد چھُ مےٚ وٕنکٮ۪ن پننٮ۪ن گوشن گژھان۔ سانٮ۪ن دادٮ۪ن دوا۔ مصطفیٰ، مصطفیٰ۔ سانٮ۪ن مرضن شفا۔ مصطفیٰ، مصطفیٰ۔ سانٮ۪ن دِلن قرار۔ مصطفیٰ، مصطفیٰ۔ بہرحال میانیو عزیٖزو، فرماوان چھُس، اے جبریٖل، وٕنکٮ۪ن دیُت مےٚ رۄبن شرف، وٕنکٮ۪ن بخش مےٚ رۄبن یہِ مقام مرتبہٕ، علو بلندی بزرگی بخشنم۔ میانہِ خٲطرٕ آیہِ جنت تہِ سجاونہٕ، میانہِ خٲطرٕ آو جبریٖل تہِ خٲدِم بناونہٕ، میانہِ خٲطرٕ آو میٖکایل تہِ زیٖن تُلنہٕ خٲطرٕ خٲدِم بناونہٕ، میانہِ خٲطرٕ آیہِ 40,000 منٛز بُراقو منٛز اکھ بُراق ژارنہٕ۔ یوٗتاہ عزت، یوٗتاہ احترام، سانہِ خٲطرٕ آیہِ حوٗرٕ تہِ سجاونہٕ، غلمان تہِ سجاونہٕ، مگر یوٗتاہ شرف بخش مےٚ حض رۄبن، مگر مےٚ چھُنہ پنٕنۍ اُمت پٮ۪وان یاد۔ ییٚلہِ قیامتٕکۍ دۄہ سُہ العطش العطش کرِ، تمہِ ساتہٕ کیٛاہ حال آسہِ میانہِ اُمتُک؟ فرماوان، نہٕ بہٕ کتہِ کھسے بُراقس، بہٕ کتہِ کھسے بُراقس، یوٚت کال نہٕ حض مےٚ رۄب وعدٕ دی تتھ اُمتس۔ سبحان اللہ۔ راتھ ٲس یِہے، راتھ ٲس یِہے، یتھ رٲژ منٛز مٔشرٲو نہٕ نبی کریٖمن پنٕنۍ اُمت۔ یِہے ٲس راتھ، یتھ رٲژ منٛز بُراقس پٮ۪ٹھ کھسُن چھُ ثواب۔ جناب محمد عربی صلی اللہ علیہ وسلمس کٲنٛسہِ انسانس کانٛہہ چیٖز میلان، أمِس پنٕنۍ تہِ گژھان مٔشِتھ، أمِس وۄپر تہِ گژھان مٔشِتھ۔ کانٛہہ انسان کُنہِ تھزِ کُرسی پٮ۪ٹھ کھسان، أمِس نہٕ کٕہٕنۍ روزان اتہِ یاد۔ ییٚمۍ مٲلۍ ماجہِ اتھ مقامس تام واتنوو، أمِس نہٕ یتھ مقامس پٮ۪ٹھ کھٔسِتھ پنُن مول موج تہِ یاد روزان۔ مگر سون نبی، سون نبی کوتاہ غمخوار اُمتس، سون نبی کوتاہ وفادار اُمتس، سون نبی کوتاہ، تٔمِس کوتاہ اُمتٕچ دگ، تٔمِس کوتاہ اُمتٕچ درد، تٔمِس کوتاہ اُمتُک غم۔ کہِ ییٚمہِ ساتن بُلندی ہُنٛد مقام، ییٚمہِ ساتن بُلندی کُن گژھان رسول کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتن معراج آسہِ گژھُن جناب محمد عربیس صلی اللہ علیہ وسلمس، امہِ ساتن تہِ نہٕ پننِس أکِس گۄنہگار اُمتِس مٔشراوان۔ توے میانیو عزیزو، توے چھِ عرفا لیکھان، دپان، اگر 70 ماجن ہٕنٛز شفقت سۄمبراوو، أکِس ماجہِ گژھِ برداشت اگر اولاد آسہِ نافرمان، امہِ پتہٕ آسہِ نافرمان اولادس آسہِ امہِ پتہٕ کانٛہہ تکلیف، ماجہِ گژھِ نہٕ تمہِ پتہٕ برداشت کِہیٖنۍ۔ اگر نہٕ أمۍ اولادن أمِس ظُلم تہٕ ستم تہِ آسہِ گوٚمُت کوٚرمُت، کُنہِ لایق تہِ آسہِ نہٕ یہِ موج تھٲومٕژ، ہر جایہِ آسہِ رُسوا کٔرمٕژ، مگر اگر أمِس اولادس کُنہِ ساتہٕ ذرا بر کٔنٛڈۍ ترُس لگہِ، کٔنٛڈۍ ترُس یتھ ونان چھِ أسۍ، سٕژنہِ ترُس یتھ ونان چھِ أسۍ، لگہِ نا، یہِ سٕژنہِ ترُس چھُنہٕ أمِس لگان کینٛہہ، یہِ چھُ لگان ماجہِ ہٕنٛدِس کرٛیٚہن مازس۔ یہِ چھُ لگان ماجہِ ہٕنٛدِس کرٛیٚہن مازس۔ وۄنۍ کۭژاہ درد چھِ ماجہِ ہٕنٛدِس اولادس؟ مگر عرفا فرماوان، دپان، ییٖژاہ درد چھِ ماجہِ، مگر یِمن یِژھٕے درد اگر سۄمبراوو نا 70 ماجن ہٕنٛز، 70 ماجن ہٕنٛز، تیٚلہِ تہِ واتہِ نہٕ نبی صٲبنِس شفقتس۔ کتھ شفقتس؟ یۄس شفقت نبی صٲبس أکِس گۄنہگار اُمتس سۭتۍ چھِ۔ اگر 70 ماجن ہٕنٛز یِژھٕے شفقت سۄمبراوو، یہِ کۭژاہ شفقت؟ أکِس ماجہِ ہٕنٛز چھِ یِژھ شفقت۔ اگر یِژھٕے شفقت 70 کرو ایڈ، 70 ماجن ہٕنٛز شفقت سۄمبراوو، اکٕے شفقت بناوو، یہِ کۭژاہ شفقت؟ اتہِ کیٛاہ روزِ؟ اتہِ کیٛاہ روزِ؟ ییٚتٮ۪ن نہٕ موج چھِ سٕژنہِ ترُس کران برداشت، مگر یِہوٚے درد اگر 70 درد سۄمبراوو، 70 حصہٕ سۄمبراوو، اتہِ کیٛاہ روزِ؟ وۄنۍ فرموو، تیٚلہِ تہِ واتہِ نہٕ نبی صٲبنِس شفقتس۔ کتھ شفقتس؟ یۄس شفقت تٔمِس أکِس گۄنہگار اُمتس، گۄنہگار۔ توے فرمووُکھ أکِس جایہِ بُخاریَس اندر، فرمووُکھ، شفاعتی لأہل الکبائر من امتی۔ فرمووُکھ، شفاعت چھُنہٕ بڑٮ۪ن لۄکٹٮ۪ن گۄنہگارن خٲطرٕ، لۄکٹٮ۪ن گۄنہگارن گوٚو أسۍ تہِ۔ شفاعتی لأہل الکبائر من امتی، یِم میانہِ اُمت منٛز بٔڑۍ بٔڑۍ گۄنہگار چھِ نا، تِہنٛدِ خٲطرٕ چھُ شفاعت۔ لۄکٕٹۍ اِنسان کتہِ؟ لۄکٕٹۍ گژھن گیٚلہِ منٛز اپور۔ لۄکٕٹۍ گژھن گیٚلہِ منٛز اپور۔ چھُنہ پٔزۍ پٲٹھۍ نبی سُنٛد آسان؟ آسُن گژھِ نبی سُنٛد۔ اگر عمل ٲس خبر کۭژاہ، مگر نبی سُنٛد اوس نہٕ۔ ویلیو چھُس نہٕ کانٛہہ۔ ویلیو چھُ نبی صلی اللہ علیہ وسلم۔ ویلیو چھُ نبی صلی اللہ علیہ وسلم۔ رب سٕنٛدِ بارگاہہِ منٛز چھُ مقام رسول۔ اَسہِ کُس مقام چھُ؟ ہاں، اَسہِ چھُ تیٚلہِ مقام، اگر کرنی ہے جہانگیری تو محمد کی غلامی کر۔ اگر ژےٚ دُنیاہُک چھُے بادشاہ بنُن، تیٚلہِ بن ژٕ غلامِ محمد صلی اللہ علیہ وسلم۔ بادشاہی چھَنہٕ حکوٗمت۔ اللہ اکبر۔ بہرحال، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم رب سٕنٛدِ بارگاہہِ منٛز اَمہِ آیہِ التجا۔ کیٛاہ حضوٗرن چھُ التجا ییٚلہِ رب سٕنٛدِ بارگاہہِ آسہِ؟ اللہ تعالیٰ ہن فرموو ذریعہ جبریل، اے جبریل، وَن حض میٲنِس محبوٗبس، کیٛازِ خدمت گار چھُکھ نہٕ ژٕے، وَنُس، دَپُس، یُتھ اعزاز چھےٚ ربن آز دیُتمُت نا، ییٚمہِ آیہِ اللہ تعالیٰ ہن ژٕ آز بُلندی پٮ۪ٹھ نیوٗنکھ نا، اور ہر ساتہٕ چٲنۍ شان بُلند چھُ کرن وول ذات ذوالجلال حضرت اللہ، اور ژےٚ نہ حض کری رب پننِس اُمت کِس بارس منٛز غمگیٖن۔ ژٕ یتھ منٛز رٲضۍ آسکھ نا، تی حض کرٕ بہٕ یا رسول۔ ژٕ مہ حض بر غم، ژٕ مہ حض بر غم۔ چٲنۍ چھِ اُمتی، میٲنۍ چھِنہ بندٕ۔ یُس چون، سُہ چھُنہٕ میون۔ مگر شرط چون گژھِ آسُن۔ اگرے چون واقعی آسہِ نا، اگرے چون، پننہِ عزت اور جلالُک چھُم قسم، سُہ چھُ میون۔ مگر شرط چھُ چون گژھِ آسُن۔ اگر نہٕ چون آسہِ، اگر نہٕ، کتھ چھُس ونان بہٕ، بہٕ ونہٕ کتھ اکھ، توے تھٲیِو ہوش۔ اگر نہٕ چون اوسُے، اگر نہٕ چون اوسُے، اگر نہٕ چون اوسُے، ژےٚ چھے شفقت۔ اگر ژےٚ کانٛہہ وُمرِ تہِ خلاف کری نا میانہِ محبوٗبہٕ، اگر وُمرِ تہِ ونہِ نا ژےٚ خلاف، مگر ژےٚ چھے تیٚلہِ تہِ تیٖژاہ شفقت، ژٕ دِہس تیٚلہِ تہِ پنُن قمیٖض مبارک کفنہٕ بدل۔ عبداللہ بن ابی۔ سُہ کَتھ اَنان پھیٖرِتھ، پَتہٕ سُہ واتان بیٚیہِ۔ ژےٚ چھے شفقت ییٖژاہ عبداللہ بن ابی ہیوٗ۔ ژےٚ چھے شفقت، ییٚلہِ أمِس مرنُک وقت واتہِ، ژٕ دِہَس قمیٖض مبارک تہِ کفن بدل۔ وُمرِ آسہِ مےٚ قبرکس کوٚرمُت انکار، مگر ژٕ دِہَس کفنہٕ بدل، بیٚیہِ پرہَس جنازٕ تہِ۔ مگر میانہِ محبوبہٕ، یہِ آسہِ چون دشمن، بہٕ والس بستہٕ بستہٕ والس۔ أڑجن کرس سوٗر، کیازِ یہِ آسہِ گُستاخِ محمد رسول اللہ۔ ژٕ دِکھ أمِس پنُن قمیٖض مبارک، مگر ژےٚ آسی شفقت۔ ژےٚ یی عار، مگر رۄبس چھُنہٕ عار یِوان۔ مےٚ یی عار تٔمِس پٮ۪ٹھ یُس چون آسہِ، یُس نہٕ چون۔ ژےٚ یی عار، کیازِ ژےٚ چھے شانِ رحمت، ژےٚ چھے نہٕ شانِ غضب، ژےٚ چھے نہٕ شانِ غضبیت کینٛہہ، ژےٚ چھے شانِ رحمت۔ مگر ییٚتٮ۪ن بہٕ رحمت، ییٚتٮ۪ن مےٚ شانِ رحمت چھُ، رۄب فرماوان، ییٚتٮ۪ن مےٚ شانِ رحمت چھےٚ، تَتٮ۪ن چھَم شانِ غضبیت تہِ۔ ییٚتٮ۪ن رحم کرُن چھُس زانان، تَتٮ۪ن چھُس غضبناک گژھُن تہِ زانان۔ مگر میانہِ محبوٗبہٕ، ژٕ چھُکھ رحمتٕے رحمت۔ ژےٚ چھُے نہٕ غضب، ژےٚ منٛز چھَنہٕ شرارت، ژےٚ منٛز چھَنہٕ شرارت۔ مگر رۄب فرماوان، مےٚ منٛز چھُ رحمت تہِ، مےٚ منٛز چھُ غضب تہِ۔ اور بہٕ حض چھُس رحیٖم تہٕ کریٖم تٔمِس پٮ۪ٹھ، یُس چون چھُ وفادار، یُس چون چھُ وفادار، یُس نہٕ چون وفادار۔ اگر ژٕ پننہِ اخلاقِ حمیدہ مطابق، پننہِ شانہِ مطابق، یۄس شان ژےٚ مےٚ عطا چھےٚ کٔرمٕژ، شانِ رحیٖمیت، یۄس مےٚ ژےٚ عطا چھےٚ کٔرمٕژ، امہِ شانہٕ مطابق اگر ژٕ تٔمِس پٮ۪ٹھ مہربان گژھکھ تہِ، قبرِ پٮ۪ٹھ تہِ گژھہَس کھڑا، فاتحہ تہِ پرہَس، جنازٕ تہِ پرہَس، قمیٖض مبارک تہِ دِہَس کفن بدل، مگر قسم چھُم چانہِ عزتُک تہٕ پننہِ عزتُک، بہٕ والس بستہٕ تیُتھ کال، مگر ژٕ روزس پتہٕ۔ اگر ژٕ اتٮ۪ن روٗدُکھ، تیٚلہِ والس۔ لہذا مےٚ نہ چھُنہٕ خۄش گژھان ژٕ گژھکھ أمِس قبرِ پٮ۪ٹھ کھڑا۔ چون اتٮ۪ن چھُم نہٕ خۄش گژھان أکِس دُشمنس قبرِ پٮ۪ٹھ کھڑا گژھُن۔ کیازِ؟ خۄش کیازِ چھُم نہٕ گژھان؟ ژٕ حض چھُکھ مےٚ بنان عذابس ٹھوٚر۔ سبحان اللہ۔ ژٕ حض چھُکھ بنان مےٚ، بہٕ چھُس ہیٚرِ عذاب، اتہِ چھُکھ نہٕ آسان میانہِ محبوٗب، اتہِ چھُو نا تُہۍ آسان قبرِ پٮ۪ٹھ۔ اور مےٚ چھُ پٮ۪وان کینٛژس ٹایمس پنُن عذاب تُلُن تھوٚد، مگر بہٕ نہ حض چھُس یژھان یہِ گُستاخن نِش پنُن عذاب تھوٚد تُلُن۔ توے روزان دوٗر اتٮ۪ن۔ اوٚتن مہ حض گژھ، ژٕ گژھ حض عاشقن ہٕنٛدٮ۪ن قبرن پٮ۪ٹھ گژھ حض۔ گُستاخن ہٕنٛزن قبرن پٮ۪ٹھ مہ حض گژھ یا رسول۔ یہِ چھُ تِمن لوٚبُت جواب یِمن ضروٗرت اوس۔ تہٕ بہرحال میانیو عزیٖزو، میانیو نوجوانو، فرماوان ییٚلہِ رۄبن وعدٕ دیُت بذریعہ جبریٖل، اے میانہِ محبوٗب، اے میانہِ محبوٗب، ژٕ مہ حض گژھ غمگیٖن، بہٕ حض کرے عنقریٖب ژےٚ تیوٗتاہ عطا، تیوٗتاہ کرے عطا کہِ بہٕ نہ حض کرتھ ژٕ پننِس، بہٕ نہ حض کرتھ ژٕ اُمت کِس بارس منٛز غمگیٖن کینٛہہ۔ بہٕ کرٕ تی ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ یا رسول اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ در قیامت دپن تمام نبی، حسنا گوٚو محمد عربی۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ تورٕ از حق یِیہِ یِہوٚے ندا، زیرِ عرش چھُ بِہِتھ رسولِ خدا۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بُستام لارن توٚتُے سٔمیٖتھ مرسل۔ ییٚلہِ تِم پتہ لبن، ییٚلہِ تِمن وننہٕ یی، فلٲنۍ جایہِ چھُو بِہِتھ محمد رسول اللہ، فلٲنۍ جایہِ چھُو تشریف تھٲوِتھ محمد، توے ونان، اچھا کیٛاہ ونان؟ تام لارن توٚتُے سٔمیٖتھ مرسل۔ کیٛاہ ونان؟ یا نبی ہس اَسہِ سایس تل۔ اللہ صلی اللہ۔ مگر وۄنۍ چھُ یِمن جواب بوزُن، رسول کریم کیٛاہ جواب فرمایہِ؟ ہاں؟ رسول کریم کیٛاہ جواب فرمایہِ؟ تورٕ فرماونکھ بہٕ چھُس پرٛاران۔ تورٕ فرماونکھ بہٕ چھُس پرٛاران۔ وقتہٕ سان چھُنہٕ وَنان کِہیٖنۍ، وقتہٕ سان ؤنِو حظ۔ تورٕ فرماونکھ بہٕ چھُس پرٛاران۔ اُمتی آسِیَن گۄناہگار۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ کُس فرمایہِ؟ رسول کریم صلی اللہ علیہ وسلم فرمایہِ نبیَن، تہٕ تۄہہِ کیٛاہ کرو بہٕ شفاعت؟ کیٛازِ سانہِ دربار نہ نینہِ خٲلۍ، مگر گۄڈٕنٮ۪تھ چھُس بہٕ پیاران کمن؟ پننٮ۪ن اُمتین، پننٮ۪ن آسِین گۄناہ، اُمتی آسِین گۄناہگار۔ یِم نا ٲسی، ٲسی حظ گۄناہگار۔ خطا کار، آسی چھُنہٕ خطا کار، گۄناہگار۔ تِمن گوٚو، یِمن گۄناہگارن نا مےٚ ورٲے آش چھا؟ تِمن چھِ آش مےٚ پٮ۪ٹھ۔ تِم آے دُنیا منٛز تہِ آے، تِم قبرِ منٛز وٲتۍ، آش ٲسٕکھ مے۔ قبرِ منٛز گُزورُکھ ٹایم، یتھ محشر کِس میدانس تام وٲتۍ، آش چھا مے۔ ییٚلہِ بہٕ تہِ ترٛاوکھ، تِم کتھ لگن؟ یہِ کُس فرماوان؟ جناب محمد رسول اللہ۔ لہذا تُہۍ یِیِو پتہٕ پہمتھ، گۄڈٕ چھِ مےٚ کم گۄنہگار اُمتی۔ یہِ چھُ رسول کریم فرماوان کمن؟ نبیَن۔ مگر ییٚلہِ وۄنۍ نبی صٲبن فرموو کمن؟ باقین انبیاء کرامن، تۄہہِ تہِ کرو شفاعت، مگر گۄڈٕ کمن چھُس پیاران؟ گۄڈٕ چھُس پیاران تِمن اُمتین، یِمن دُنیہکیو تمام حکمرانو دکہٕ دِتۍ، یِمن تِم دُنیہکٮ۪ن دروازن پٮ۪ٹھ گٔے، مگر تتہِ تہِ میٖلۍ تِمن دکہٕ تہٕ دٲلۍ، تِمن کوٚر نہٕ کٲنٛسہِ وفا۔ مگر اگر وفا کرن وول چھُکھ، تیٚلہِ چھُکھ محمد رسول اللہ۔ تیٚلہِ ووٚنُس أسۍ، دوٚپُس، یا نبی، چار کر از لاچار، دستگیری کٔرِو گۄناہگار۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی، أسۍ سٲیِلن حض چٲنی ساتھ، عرضی سانہِ کٔرِو دست۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی، أسۍ حض منتظر روزی، عرض گژھو حض بوزی۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی، أسۍ سٲیِلن حض چٲنی ساتھ، عرضی سانہِ کٔرِو حض دستگیر۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا اللہ، ژٕ سٲنۍ آہوزٲری قبوٗل۔ آز تھاو سٲنۍ منٛگہٕ منٛگ کٔرِنۍ قبوٗل۔ آز تھاو سٲنۍ منٛگہٕ منٛگ کٔرِنۍ قبوٗل۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہن عفو۔ آز اوٚنُے وسیلہٕ جناب محمد رسول اللہ۔ آز أنی نبی صٲبٕنۍ تبرکات وسیلہٕ۔ یا اللہ، آز أنی نبی صٲبٕنۍ عظمت شان بزرگی أنی وسیلہٕ۔ یا اللہ، آز اوٚنُے یہِ معراج النبی وسیلہٕ۔ یا اللہ، أسۍ چھِ گۄنہگار، أسۍ چھِ نابکار۔ یا اللہ، ژٕ چھُکھ ستار، ژٕ چھُکھ غفار، پننہِ غفٲری ہٕنٛدِ پاس، یا اللہ، پننہِ ستٲری ہٕنٛدِ پاس، از کر سانٮ۪ن عٲبن ستر، از کر سانٮ۪ن آلن پٮ۪ٹھ رحم، یا اللہ، از کر سانٮ۪ن گۄنہن عفو، یا اللہ، از کورِ مالٮ۪ن پردٕ پوشی، یا اللہ، از گوٚبرٕ مالٮ۪ن پنٕنۍ یٲری، یا اللہ، یِم سانہِ بیٚنہِ، یا اللہ، یِم کورِ مٲلۍ، کورِ مالٮ۪ن ہٕنٛز کورِ مٲنٛزِ یتھ دٲرِتھ پیاران، یا اللہ، تِمن سوز تہٕ مدیٖنٕچ مٲنٛز، یا اللہ، سوز تکھ مدیٖنٕچ مٲنٛز، از سوز تکھ عرشُن خرٕچ، از سوز تکھ عرشُن خرٕچ، کورِ مالٮ۪ن سوز از عرشُن خرٕچ، کورِ مالٮ۪ن سوز از عرشُن خرٕچ، کورِ مالٮ۪ن سوز از رٕتۍ خریٖدار، گوٚبرٕ مالٮ۪ن کر پنٕنۍ دستگیری، یا اللہ، یتیٖمن، منڈن تہٕ مسکیٖنن کر پنٕنۍ یٲری۔ یا اللہ، لاچارن کر پنٕنۍ یٲری، تنگ دستن کر وسعت دس عطا۔ یا اللہ، ٲخر زمان کیو فتنو فسادو نِش نجات۔ یا اللہ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، یِم یتھ مسجد پاکس لول چھِ بران، سخنے، قدمے، درہمے، ییٚمہِ طریٖقہٕ یُس مدد کران، کتھِ رٔنٛگۍ باتھِ رٔنٛگۍ، یا اللہ، ییٚمہِ طریٖقہٕ یُس مدد کران، یا اللہ، ژٕ کر تِہنٛدۍ خانہٕ آباد۔ یا اللہ، تِم تھاوُکھ بصحت و سلام۔ یا اللہ، تِم تھاوُکھ بصحت و سلام۔ یا اللہ، یِم نوجوان ییٚمہِ مسجد ہٕنٛدِ آبٲدی ہٕنٛدِ خٲطرٕ تنگ دو کران، بُزرگ ییٚمہِ مسجد ہٕنٛدِ آبٲدی خٲطرٕ تنگ دو کران، یا اللہ، تِمن کر قدمن مزوٗرۍ عطا۔ یا اللہ، تِمن کر قدمن مزوٗرۍ عطا۔ یا اللہ، تِمن کر دیٖن و دُنیہٕچ یٲری۔ یا اللہ، تِہنٛدۍ خطا کر معاف، تِہنٛدٮ۪ن اثرن کر درگُزر۔ یا اللہ، یِم یہِ خانہٕ چھِ آباد تھاوان، یا اللہ، ژٕ کر تِہنٛدۍ خانہٕ آباد، ژٕ کر تِہنٛدۍ خانہٕ آباد، تِم تھاوُکھ بصحت و سلام۔ یا اللہ، تِم کرُکھ دُنیہٕکۍ تہٕ ٲخرت یہِ غم نِش آزاد، تِم کرُکھ قبرِ ہٕنٛدِ غم نِش آزاد، تِم کرُکھ ٲخرت یہِ غم نِش آزاد۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ تہٕ بہرحال میانیو عزیزو، براقس تہِ درٛاو تمنا اور رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ أمۍ سُنٛد تمنا پوٗرٕ کران۔ اور وۄنۍ یُس رسول اللہ صلی اللہ علیہ وسلم اُمت کِس بارس منٛز مسلہٕ اوس، اُمتُک غم کوٚر بیان۔ اور اللہ تعالیٰ ووٚن بعد، میانہِ محبوبہٕ، بہٕ نہ حظ کرٕ ژٕ اُمت کِس بارس منٛز غمگیٖن۔ بہٕ نہ حظ کرٕ اُمت کِس بارس منٛز غمگیٖن۔ بہٕ حظ تھاوَتھ ژٕ خۄش تہٕ خۄشحال میانہِ محبوبہٕ۔ بہٕ حظ کرٕ تی، یہِ ژےٚ پسنٛد آسہِ۔ بہٕ کرٕ تی، یہِ ژےٚ پسنٛد آسہِ۔ فرمان، امہِ پتہٕ چھُ جبریٖل بیٚیہِ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کھٔسِو حظ، أنِو حظ تشریٖف وۄنۍ براقس پٮ۪ٹھ۔ وۄنۍ کھوٚت تُہُنٛد تہٕ میون محبوب، اُمتُک غمخوار، تاجدار انبیاء، امام الانبیاء، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ نیوٗکھ براقس پٮ۪ٹھ تشریٖف۔ مےٚ کُن تھٲیِو خیال۔ وۄنۍ نیوٗکھ براقس پٮ۪ٹھ تشریٖف۔ ییٚلہِ براقس پٮ۪ٹھ تشریٖف نیوٗکھ، امہِ پتہٕ گوٚو سفرُک آغاز۔ اوٚتام ٲس محبتٕچ کتھ۔ وۄنۍ گوٚو سفرُک آغاز۔ ٹھیٖک چھا؟ ییٚلہِ وۄنۍ سفرُک آغاز گوٚو، سفر گوٚو شروٗع۔ یہِ سفر کوٚت چھُ وۄنۍ گۄڈٕنیتھ؟ یہِ گوٚو نا مسجد حرام پٮ۪ٹھ شروٗع۔ یعنی کعبہ شریف پٮ۪ٹھ گوٚو شروٗع۔ مسجد اقصیٰ تام چھُ گۄڈٕنیُک پڑاو۔ ترٛٮ۪ن حصن منٛز ووٚن نا مےٚ گۄڈٕ۔ گۄڈٕنیُک چھُ وۄنۍ مسجد اقصیٰ۔ اتھ مسجد اقصیٰ تام گژھان گژھان چھُ، یُس ٲدۍ سٲنۍ دوستن مولوی صٲبن حدیث کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، رأیت موسیٰ فی قبری وہو قائم یصلی۔ یہِ چھُ بخاری شریف روایت۔ رأیت موسیٰ فی قبری وہو قائم یصلی۔ رأیت موسیٰ، اسہِ ہسا وُچھ موسیٰ۔ یہِ چھُنہ، چونکہ قبر کتہِ چھِ؟ قبر شریف کتہِ چھُ موسیٰ علیہ السلام؟ زٔمیٖنس منٛز چھُنہ؟ گوٚو یُس یہِ گۄڈٕ زٔمیٖنی سفر گوٚو نا وۄنۍ شروٗع، آغاز گوٚو۔ أتھۍ دوران چھِ أکِس جایہِ وُچھان، دَپان، رأیت موسیٰ، اسہِ ہسا وُچھ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ فی قبری، کتہِ؟ قبرِ شریف۔ وہو قائم، سُہ اوس کھڑا۔ قائم کتھ چھِ ونان؟ کھڑا۔ وہو قائم، سُہ اوس کھڑا، یصلی، اوس پران صلات۔ الفاظ کیٛاہ چھِ؟ رأیت موسیٰ اسہِ وُچھ موسیٰ فی قبری، پننِس قبرِ شریفس اندر، وہو قائم، مگر اوس کھڑا۔ اللہ، اللہ، اللہ۔ اتھ کیٛاہ وننٕچ پیٚیہِ ییٖژاہ ضروٗرت؟ یہِ کیٛازِ پیٚیہِ یوٗتاہ کھوٗلِتھ بیان کرُن؟ حکمت چھُ زانان محمد رسول اللہ۔ أسۍ ما ہٮ۪کو ؤنِتھ؟ بہتریٖن حکمت چھُ زانان خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ مگر چوٗنٛکہِ کٲنٛسہِ کٲنٛسہِ نِش چھُ یہِ حدیث اَسہِ بوٗزمُت، کٲنٛسہِ کٲنٛسہِ ہُنٛد شرح چھُس پوٚرمُت، اَمہِ اعتبار ہٮ۪کو أسۍ کَتھ کٔرِتھ، چھا ٹھیٖک؟ اَمہِ آیہِ تفصیٖل کَرُن بیان۔ حضور صلی اللہ علیہ وسلم ہیٚکہِ ہا یہِ تہِ فرمٲیِتھ، رأیت موسیٰ فی قبری وہو یصلی۔ سُہ اوس نمازِ منٛز۔ چھُنہ؟ یا سُہ اوس صلاتس منٛز۔ اتھ فرموو، وہو قائم یصلی۔ سُہ اوس مگر کھڑا۔ سُہ اوس کھڑا۔ یُس سوال اوس۔ وٕچھ سا، بہٕ وَنو تۄہہِ گۄڈٕنٮ۪تھ کَتھ اَکھ۔ نمازِ منٛز چھُ أتی اِنسان آسان کھڑا، أتی آسان بِہِتھ۔ قیام چھُ گژھان کھڑا، باقٕے چھُ گژھان، باقٕے یِم ارکان چھِ، تِم چھِ گژھان بِہِتھ پتہٕ۔ چھُ ٹھیٖک؟ اور ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم وٕچھان چھِ کٔمِس؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، اَمہِ ساتہٕ چھُ موسیٰ کھڑا۔ اور بیٚہنٕچ چھَنہٕ ذِکِر۔ بیٚہنٕچ چھَنہٕ ذِکرِ۔ فرموو، وہو قائم، سُہ اوس کھڑا۔ یصلی مطلب اوس پران صلات۔ اتھ لیوٚکھ ترجمہٕ، ییٚلہِ اتھ لیوٚکھُکھ، گۄڈٕ کرو ترجمہٕ، گۄڈٕ ترجمہٕ کرو، پتہٕ واتو شرحس پٮ۪ٹھ۔ ترجمس منٛز آو اتھ یی لیکھنہٕ، فرموو رسول اللہ صلی اللہ علیہ وسلم، کینٛژھو ووٚن نہٕ ساروٕے، لیوٚکھُس، کینٛژھو لیوٚکھُس کہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ہسا وُچھ موسیٰ کلیم اللہ قبرِ شریفس منٛز کھڑا۔ چھُنہ ٹھیٖک؟ وہو قائم، سُہ اوس کھڑا، یصلی، مگر اوس پران نماز۔ اوس پران نماز۔ اور کینٛژھو، اور یِمو کوٚر، تِمو کوٚر نہٕ غلط ترجمہٕ۔ تِمو کوٚر نہٕ غلط ترجمہٕ کینٛہہ۔ تِکیٛازِ صلاتس چھُ اکھ معنی کیٛاہ؟ نمازٕے۔ اور صلاتس چھُ معنی دعا تہِ۔ صلاتس چھُ بیٛاکھ معنی دعا تہِ۔ تہٕ صلاتس چھُ معنی درود سلام۔ تۄہہِ چھُو میٲنۍ کتھ فِکرِ تران؟ صلاتس چھُنہٕ اَکُے معنی، وٕچھ سا بہٕ تارو تۄہہِ فِکرِ۔ ییٚلہِ درودُک حُکُم کوٚر اللہ تعالیٰ ہن قرآنس اندر، اتٮ۪ن کیٛاہ، کُس وٲڈ کوٚرُن استعمال؟ اتٮ۪ن تہِ فرموون، ان اللہ وملائکتہ یصلون علی النبی۔ رۄب فرماوان، بہٕ تہٕ بیٚیہِ میٲنۍ فرشتہٕ، أسۍ چھِ درود پران۔ اگر اتٮ۪ن أسۍ صلاتس یصلون، اگر اتٮ۪ن أسۍ کرو نماز اتھ مراد، ٹھیٖک گژھا؟ کیٛازِ؟ گوٚو امیُک معنی رۄب چھُ تیٚلہِ نماز پران۔ رۄب کٕہٕنٛز نماز پران؟ گوٚو تتٮ۪ن ہٮ۪کو نہٕ نمازِ ہُنٛد معنی کٔرِتھ۔ تتٮ۪ن پیوٚو سارنٕے مترجمینن، ترجمہٕ کرن والٮ۪ن، یہِ لیکھُن کہِ خۄدا تہٕ بیٚیہِ فرشتہٕ یِم چھِ درود پران بر ذاتِ محمد صلی اللہ علیہ وسلم۔ کیٛازِ؟ اتٮ۪ن اوس بُتھِ رۄب سٕنٛز ذات۔ اگر کانٛہہ نفر لیکھِ خۄدا تہٕ بیٚیہِ فرشتہٕ یِم چھِ نماز پران رسول کریٖمس پٮ۪ٹھ، ترجمہٕ معنی کانٛہہ؟ نبی چھُ پننہِ جایہِ تھوٚد، مگر خۄدا ما پرِ نبی صٲبس نماز؟ نبی پرِ کٕہٕنٛز نماز؟ نبی چھُ بندٕ، بندے خاص۔ نبی صٲب پرِ کٕہٕنٛز نماز؟ رۄب سٕنٛز نماز، مگر خۄدا ما پرِ نبی صٲبٕنۍ نماز؟ تۄہہِ چھُو میٲنۍ کتھ فِکرِ تران؟ توے آو اتھ اتٮ۪ن ترجمہٕ کرنہٕ، یصلون ہسا آو ترجمہٕ کرنہٕ درود۔ درود سلام، درود سلام۔ اتھ گوٚو نہٕ اختلاف کِہیٖنۍ۔ اور ییٚتٮ۪ن أسۍ وۄنۍ موسیٰ سٕنٛز ذات چھےٚ، چوٗنٛکہِ یہِ چھُ بندٕ، اتٮ۪ن کوٚرُکھ اَمے موٗجوٗب، دوٚپُکھ، اتہِ یہِ ہسا اوس یِمن پران نماز۔ اور یِمو یِم نمازِ ہُنٛد معنی یتھ کوٚر، غلط کوٚر نہٕ یِمو، یِمو کوٚر اصل معنی۔ حق چھُ تھاوُن۔ ہُتٮ۪ن ہٮ۪کہٕ ہاو نہٕ کٔرِتھ کینٛہہ، کیٛازِ تَتٮ۪ن اوس بُتھِ رۄب سٕنٛز ذات۔ اور رۄب پرِ نماز، اَسہِ چھےٚ پنٕنۍ خۄداے سٕنٛز نماز، رۄب پرِ نہٕ کٲنٛسہِ ہٕنٛز نماز، رۄب ہیٚکہِ درود پٔرِتھ بر ذاتِ محمد رسول اللہ۔ یپٲرۍ چھُ وۄنۍ نبی، مطلب، بندٕ چھُ، موسیٰ علیہ السلام چھُ بندٕ۔ اور اگر کانٛہہ نفر، اگر کانٛہہ ترجمہٕ کرن وول اتھ یہِ لیکھِ نا معنی کہِ موسیٰ علیہ السلام اوس پران درود، أمۍ کوٚر، گوٚو شرک گژھِ نہٕ کینٛہہ۔ ہُتٮ۪ن ہیٚکہِ کُفر گٔژھِتھ۔ کتٮ۪ن؟ اگر رۄب سٕنٛز ذات چھِ یورٕ، اگر اتٮ۪ن ییٚتٮ۪ن خدایَن پانس مُتعلق اوس یصلون، پانس مُتعلق، پننِس ذاتس مُتعلق ووٚن، اگر تتٮ۪ن أسۍ نمازِ ہُنٛد ناو، نمازِ ہُنٛد معنی کروس، گوٚو رۄب چھُ پران تیٚلہِ نماز۔ مگر یہِ چھُنہٕ مُمکِن۔ یہِ ما چھُ مُمکِن؟ تتٮ۪ن ہیٚکہِ کُفرُک شایبہ گٔژھِتھ۔ تتٮ۪ن ہیٚکہِ حُکمِ کُفر لٔگِتھ۔ تتٮ۪ن ہیٚکہِ حُکمِ کُفر لٔگِتھ۔ مگر ییٚتٮ۪ن چھُ وۄنۍ نبی، ییٚتٮ۪ن چھُ موسیٰ کلیم اللہ، یہِ چھُ بنٛدٕ۔ یہِ چھُنہٕ بنٛدٕ۔ یہِ چھُ نبی۔ اگر أسۍ أمِس مُتعلق وَنو، یہِ اوس پران درود بر ذاتِ محمد رسول اللہ۔ اَتھ چھُنہٕ پرواے۔ تِکیٛازِ ییٚتٮ۪ن خۄدا پرِ درود بر ذاتِ محمد رسول اللہ، موسیٰ علیہ السلام کیٛازِ ہیٚکہِ نہٕ پٔرِتھ؟ تُہۍ چھِو مےٚ کِژھ کران؟ فرشتہٕ پران درود بر ذاتِ محمد رسول اللہ، اکھ موسیٰ علیہ السلام کیٛازِ ہیٚکہِ نہٕ پٔرِتھ؟ گوٚو اگر اَتٮ۪ن کانٛہہ کرِ، کٲنٛسہِ لیوٚکھ نماز، صلاتُک معنی چھُ نماز، أمۍ تہِ لیوٚکھ نہٕ غلط۔ اگر وۄنۍ کانٛہہ لیکھِ صلاتُک معنی چھُ درود، اور أمِس تہِ ہٮ۪کو نہٕ اورٕ یورٕ غلط ؤنِتھ، تِکیٛازِ صلاتس چھُ یہِ معنی نیران۔ صلاتس چھُ یہِ معنی نیران۔ اور وۄنۍ عارفن کُن گژھو، یِمو دیُت ترجیح زیادٕ پہن صلات سۭتۍ، درود سۭتۍ۔ دوٚپُکھ، وۄنۍ اوسا یِہوٚے ٹایم، اَمہِ ورٲے ہیٚکہِ ہا نا موسیٰ علیہ السلام کُنہِ ساتہٕ نٮ۪ماز پٔرِتھ؟ ییٖتیٛاہ ٹایم چھِ۔ تِم چھِ آسان نٮ۪مازِ خٲطرٕ یِہوٚے ٹایم آمُت اَتہِ، ییٚمہِ ساتہٕ نبی اَپٲرۍ نیرِ تہٕ بہٕ پَرٕ اَمے ساتہٕ نٮ۪ماز۔ سُہ نا اوس نہٕ نٮ۪ماز پَران، سُہ اوس کھڑا اَمہِ ساتہٕ درود پَران بر ذاتِ محمد۔ سبحان اللہ۔ اہن حض، گوٚو نٔژِو، اَسہِ چھُ یوٗتاہ ٹایم، یوٗتاہ ٹایم چھُ اَسہِ۔ دۄہ چھُ یَلہٕ، راتھ چھِ یَلہٕ۔ مثال، أسۍ ہٮ۪کو کُنہِ تہِ ساتہٕ اوقاتِ مکروہہ ورٲے، اوقاتِ مکروہہ ورٲے، یعنی تِم اوقات یِمن منٛز منع چھِ نٮ۪ماز پَرٕنۍ، تِم وقت یَلہٕ تھٲوِتھ تہٕ بیٚیہِ زوالُک وقت یَلہٕ تھٲوِتھ، أسۍ ہٮ۪کو کُنہِ تہِ ساتہٕ نفل۔ اور یُس وۄنۍ اَتہِ نٮ۪ماز پَرِ موسیٰ علیہ السلام، اگر وۄنۍ نٮ۪ماز تہِ اوس پَران، یہِ ما اوس فرض پَران؟ اَصٕل کَرُن ما اوس فرض؟ تُہۍ چھِو مےٚ کیٛاہ چھُ اختلاف؟ یہِ چھُ علمی کَتھ، یہِ ما چھُ اختلاف؟ وٕچھ حض، بہٕ وَنَے ژےٚ، یوٗت کال أسۍ زِندٕ چھِ، اَسہِ پٮ۪ٹھ چھِ نٮ۪ماز فرض۔ دُنیا منٛز نیرو أسۍ، اَسہِ پٮ۪ٹھ کیٛاہ چھُ فرض؟ اَسہِ پٮ۪ٹھ کیٛاہ چھُ فرض؟ وۄنۍ ما چھِ نٮ۪ماز، وۄنۍ ما چھِ روزدٲری اَسہِ پٮ۪ٹھ فرض؟ اَسہِ یہِ فرض ییٚتہِ اوس، اگر کوٚرمُت آسہِ تہٕ لَبو تَتہِ اِنشاءاللہ تَمیُک جزا اِنشاءاللہ۔ فرض ادا کرنُک وقت چھُ یہِ، قبرِ منٛز چھُنہٕ سُہ وقت۔ آ، وۄنۍ اگر تیوٗتاہ کمالُک کانٛہہ آسہِ، اہل اللہ آسہِ، ییٚمِس تَتہِ تہِ رۄب تِژھ وُسعت دی، سُہ ہیٚکہِ تَتہِ تہِ نٮ۪ماز پٔرِتھ، مگر فرض ہیٚکہِ نہٕ پٔرِتھ، سُہ چھُ تٔمِس شُکران، سُہ چھُ نفل۔ تۄہہِ چھا کَتھ میٲنۍ فِکرِ تران؟ اگر قبرِ منٛز تہِ وۄنۍ کانٛہہ پَرِ، سُہ ما چھُ، مٔرِتھ ما چھُ پَتہٕ فرض؟ اور ییٚلہِ وۄنۍ موسیٰ علیہ السلام چھُ بظٲہِر انتقال کوٚرمُت، وۄنۍ ما چھُ أمِس پَتہٕ فرض؟ وۄنۍ ما چھُ فرض أمِس؟ وۄنۍ اگر مانو یہِ نٮ۪مازٕے اوس پَران، یہِ کۄس نٮ۪ماز اوس پَران؟ سُہ ما نفلہ پَران؟ وۄنۍ اگر نفلہِ پَران، نفلَس اوس اَسہِ چار اَمے ساتہٕ۔ یہِ ہسا اوس پتہ یپٲرۍ چھُ نیرن وول محمد رسول اللہ۔ موسیٰ علیہ السلام اوس یہِ نفل پرنس یِہوٚے وقت اتہِ، ییٚمی ساتہٕ یپٲرۍ نیرِ محمد رسول اللہ، یہِ لاگہِ ہا اَمے ساتہٕ نفل پرُن۔ یہِ ما اوس یُتھ، یہِ اوس نبی، یہِ اوس نہ پتن أمِس نبی سٕنٛز شان کیٛاہ چھُ۔ دٔپِو یہِ آسہِ ہا تنہٕ پٮ۪ٹھٕے روٗدمُت انتظارس، کنہٕ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ أمۍ تشریف نیوٗ قبرِ شریفس اندر کٔمۍ؟ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ۔ یہِ آسہِ ہا تنہٕ پٮ۪ٹھ روٗدمُت انتظارس، اکھ وقت واتہِ یپٲرۍ نی تشریف محمد۔ یہِ آسہِ ہا دپان، کر واتہِ سۄ گٔر، بہٕ روزٕ اتھ کھڑا، کھڑا پرس گٔر۔ سبحان اللہ۔ أمِس یہِ آیہِ گۄڈٕ پتہٕ پتہٕ۔ مےٚ ووٚن گۄڈے، گۄڈٕنیتھ کوٚر مےٚ عرض، اگر کانٛہہ درود نمازِ ہُنٛد معنی تہِ کَڑِ، نمازِ ہُنٛد ترجمہٕ تہِ کَڑِ، غلط چھُنہٕ۔ اور اگر کانٛہہ درودُک معنی کَڑِ، سُہ تہِ چھُنہٕ غلط، مگر وۄنۍ کَرو أسۍ تطبیق۔ اگر عٲرفن نِش گژھو، عٲرف چھُ دپان، أمِس موسیٰ علیہ السلامس اوس یوٗتاہ وقت پران یَلہٕ، نفل پرنہٕ خٲطرٕ، ییٚمہِ ساتہٕ خۄش، تَمہِ ساتہٕ پرِ۔ مگر أمِس ٲس پتہ یپٲرۍ چھُ تشریف انن وول محمد رسول اللہ، یہِ لاگہِ ہا اَمے ساتہٕ، لاگہِ ہا یہِ نماز۔ قسم بخدا، یُس عاشق آسہِ نا، عاشق، عاشق کی بات۔ اور بہٕ چھُس کران دلیل، وٕچھِو۔ یُس عاشق آسہِ نا، عاشق، اگر تٔمِس اَکہِ سایڈٕ فرض آسہِ نا، اَکہِ سایڈٕ فرض آسہِ، یاد تھٲیِو، بہٕ چھُس ذِمہٕ دار، بہٕ وَنہٕ یہِ کَتھ اورٕ، پَگاہ اَتھ پٮ۪ٹھ کانٛہہ اِنکار کَرِ، بہٕ دِمہٕ جواب تہِ پانَے، ٹھیٖک چھا؟ مگر عاشقہٕ سٕنٛز کَتھ، یُس عاشق آسہِ نا پٔزۍ پٲٹھۍ، اَکہِ سایڈٕ آسہِ تٔمِس فرض نٮ۪ماز، بیٚیہِ سایڈٕ آسٮ۪س نبی صٲبُن دیٖدار، سُہ کَتھ دِیہِ زیادٕ ترجیح؟ فرض اگر قضا گژھِ، فرض یی قضا تہِ پرنہٕ، ثوابس گژھٮ۪س کمی، مگر قضا یی پرنہٕ۔ مگر اگر نبی صٲبُن دیٖدار اکہِ لٹہِ ژوٚل، اکہِ لٹہِ درٛاو سانہِ بسہٕ منٛز نبی صٲبُن دیٖدار، دوٚیمہِ لٹہِ ہیٚکہِ نہٕ یِتھ کینٛہہ۔ توے چھُ امام بخارین بخاری شریفس اندر، غالباً چھُ جلد نمبر 2 اندر، کتاب التفسیرس اندر چھُ غالباً، غالباً چھُ کتاب التفسیرس اندر، جلد نمبر 2 اندر، ترجمہ بخاری۔ اتھ اندر چھُ اکھ صحابی اکہِ دۄہ آسان نمازِ منٛز۔ اکھ صحابی چھُ آسان نمازِ منٛز، أمِس چھِ آسان نماز لٲجمٕژ۔ تامتھ چھُ نبی صٲب أمِس کران آلو۔ وٕنکیٚن اگر کانٛہہ اختلاف کرِ نا، مثال 5 منٹ ریکارڈنگ چھِ چلان، کانٛہہ کرِ اختلاف، کمنٹن منٛز لیکھِ یا یِتھ پٲٹھۍ فون وون کرِ، بیٚیہِ ساتہٕ دِموس انشاءاللہ حوالہٕ تہِ۔ ٹھیٖک چھا؟ مگر تَمہِ ساتہٕ دَپو برونٛہہ کُن یہِ بہٕ دِمے حوالہٕ تہِ ہٲوِتھ۔ صحابی اکھ چھُ نِوان، یہِ چھُ امام بخاری یہِ حدیث۔ سندن چھُ صحیح۔ صحابی اکھ چھُ، تُہۍ چھِو ہُشیار سٲری؟ تہٕ اَکہِ لَٹہِ سٲری سبحان اللہ۔ سبحان اللہ۔ محبتہٕ سان۔ سبحان اللہ۔ محبتہٕ سان۔ سبحان اللہ۔ صحابی اکھ رضی اللہ تعالیٰ عنہ، یہِ چھُ نمازِ منٛز، أمِس چھُ نمازِ دوران بُلاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھُ آلو بوزان۔ یہِ چھُ آلو بوزان۔ مقصد، أمۍ بوٗز آلو نمازِ منٛزٕے، مگر أمۍ کٔر گۄڈٕ نماز کمپلیٖٹ، اَمہِ پتہٕ ووت در خدمت محمد صلی اللہ علیہ وسلم۔ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ بوٗز آلو، مگر بہٕ اوسُس نمازِ منٛز۔ مےٚ بوٗز آلو، مگر بہٕ اوسُس۔ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ چھُے نا رۄب سُنٛد فرمان بوٗزمُت؟ ییٚمہِ ساتہٕ تۄہہِ بُلاوان آسِوٕ خدا تہٕ بیٚیہِ خداے سُنٛد رسول، تَمہِ ساتہٕ یَتھ کامہِ منٛز ٲسِو، کٲم ٲسِو أتی تھاوان، گۄڈٕ ٲسِو پیش گژھان در خدمت محمد رسول اللہ۔ چھُ امام بخاری سند صحیح حدیث۔ بہرحال، ییٚمِس پٮ۪ٹھ حوالہٕ ضروٗرت آسہِ، عٲلِم کَرِ نہٕ گۄڈٕ اختلاف، تِکیٛازِ عٲلمَس چھُ پَتہ۔ عٲلمَن آسہِ حدیث وٕچھمُت، آسہِ نا؟ اگر اختلاف کَرِ، سُہ کُس کَرِ؟ ییٚمۍ نہٕ وٕچھمُتُے آسہِ، ٹھیٖک چھا؟ اور اگر کٲنٛسہِ اختلاف آسہِ، سُہ ہیٚکہِ پَتہٕ سوال تہِ کٔرِتھ، تٔمِس دِمو حوالہٕ۔ تہٕ بہرحال، عرض اوسُس کران، ییٚلہِ وۄنۍ یِہوٚے حدیث أسۍ بناوو، یِہوٚے بناوو کہوٹ۔ کُس حدیث؟ امام بخاری حدیث بناوو أسۍ کہوٹ۔ تَلہٕ حظ یِہوٚے حدیث بنٲیِو کہوٹ۔ صحابہ صاحب وننہٕ، ییٚمہِ ساتہٕ بُلاوان آسہِ خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ صلی اللہ علیہ وسلم۔ خدا کر بُلایہِ؟ سُہ چھا کٲنٛسہِ آلو کران؟ رۄبَن چھا وُنیُک تام کٲنٛسہِ کوٚرمُت آلو؟ کٲنٛسہِ چھُنہٕ آلو کوٚرمُت۔ یہِ کیٛاہ معنی گوٚو، ییٚلہِ بُلاوان آسہِ خدا تہٕ بیٚیہِ خداے سُنٛد رسول؟ یعنی ییٚلہِ بُلاوان آسہِ محمد رسول اللہ، یہِ گژھِ زانُن کٔمۍ سُنٛد بُلاوُن؟ یہِ چھُ تُہُنٛدُے بُلاوُن۔ لہذا تۄہہِ منٛز نہ چھُنہٕ تیوٗتاہ کانٛہہ مقبوٗل کہِ تۄہہِ کٔرِوٕ آلو، ہے عبدالرحمان، رۄب کٔرِوٕ سیوٚد آلو، ہے عبدالرحمان، تَلہ یوٗرۍ یہِ۔ اے فاروق احمد، تَلہ یوٗرۍ یہِ۔ اَمہِ آیہِ چھُنہٕ رۄب بُلاوان، یہِ گوٚو نبی سُنٛد بُلاوُن۔ یعنی ییٚلہِ تۄہہِ میون نبی بُلایوٕ، یہِ گژھِ سمجھُن، یہِ چھُ بُلاوان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ سارے کامہِ ٲسۍزیو أتی ترٛاوان تہٕ پیش ٲسۍزیو گژھان در دربارِ محمد۔ اور اگر أسۍ یِہوٚے حدیث بناوون کہوٹ، بُنیاد بناوون یِہوٚے حدیث۔ صحابی صاحب ونان، ییٚلہِ بُلاوان آسہِ رسول اللہ صلی اللہ علیہ وسلم، چھُنہ رسول صلی اللہ علیہ وسلم ییٚلہِ بُلاوان، یِہوٚے سمجھان کٔمۍ سُنٛد بُلاوُن؟ رۄب سُنٛد۔ اَمہِ ساتہٕ آسہِ نٮ۪ماز ترٛاوان أتی تہٕ گۄڈٕ ٲسۍ نٮ۪ماز یی پتہٕ تہِ پرنہٕ، مگر گۄڈٕ ٲسۍ کٕہٕنٛدِس عالمس لبیک کران، جناب محمد رسول اللہ۔ اور اگر أکِس صحابیس یہِ آو وننہٕ، یپٲرۍ چھُ موسیٰ علیہ السلام، یہِ لاگہِ ہا اَمے ساتہٕ۔ کتھ تران فکرِ؟ بہٕ چھُس کوٗشِش کران کتھ، مطلب، آسان لفظن منٛز تۄہہِ ونٕنۍ۔ توے چھُ مےٚ لگان تھوڑا ٹایم۔ وُنہِ ووتُس توے بہٕ کوٚتن؟ وُنہِ ووتُس توے کوٚر نہٕ مےٚ گۄڈٕ اکھ مرحلہٕ تہِ کمپلیٖٹ، راتھ مۄکلے، مگر اکھ مرحلہٕ تہِ گوٚو نہٕ کمپلیٖٹ۔ مسلہٕ چھُ یی، بہٕ چھُس تھوڑا کتھ تھوڑا وضاحت سان۔ یِہوٚے بناوان أسۍ بُنیاد، امہِ بُنیاد مُطابق تیٚلہِ چھُ عٲرفن ہُنٛدُے قول زیادٕ سیٚکہٕ۔ تیٚلہِ چھُ عٲرفن ہُنٛدُے قول زیادٕ سیٚکہٕ۔ کیٛازِ؟ یِمو دوٚپ، اَسہِ چھُ اختیار۔ اگر ییٚمۍ نمازِ ہُنٛد ترجمہٕ کوٚرُس، تٔمِس تہِ چھُ اختیار۔ یُس درودُک ترجمہٕ کرٮ۪س، أمِس تہِ چھُ اختیار۔ اگر اَسہِ اختیار چھُ، أسۍ ہٮ۪کو صلاتُک معنی درود کٔرِتھ، درود و سلام کٔرِتھ۔ تیٚلہِ حض چھِ أسۍ یہِ کَتھ وَنان۔ اَمہِ ساتہٕ ما اوس نہٕ تیٚلہِ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام نمازِ منٛز، بلکہِ أمِس اوس اطلاع ووتمُت، اے موسیٰ، خبردار، یپٲرۍ چھُے تشریف انن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعظیمس منٛز اوس کھڑا اور درود پر برذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اتٮ۪ن میلہِ اَسہِ دلیل وۄنۍ بیٚیہِ یتھ تہِ، أسۍ ہٮ۪کو نبی صٲبنِس تعظیمس منٛز کھڑا گٔژھِتھ تہٕ کھڑا درود و سلام پٔرِتھ۔ میوٗل اَتھ تہِ دلیل، میوٗل نا؟ اور دوٚیِم یہِ کتھ کہِ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یہِ تہِ روٗد انتظارس، یہِ تہِ روٗد کھڑا، قیام کوٚر أمۍ نبی صٲبنِس تعظیمس منٛز۔ نبی صٲبُن، چونکہ یہِ تہِ چھُ اکھ مسلہٕ اکھ، تۄہہِ ما آسہِ شاید معلوم، یہِ تہِ چھُ مسلہٕ کہِ یُس تۄہہِ نبی صٲبنِس تعظیمس منٛز اگر کھڑا گژھو، یعنی میلاد کٮ۪ن موقعن پٮ۪ٹھ چھِ أسۍ کھڑا گژھان، سلام پران، یہِ چھُ یِوان ماننہٕ، یِم چھِ کران تعظیم کٔمِس؟ رسولس۔ اور فرماوان، یہِ ہسا، أڑۍ چھِ وَنان، دَپان، یہِ ہسا گوٚو شرک۔ تعظیم چھُنہٕ، تعظیمِ قیامی، یعنی قیام چھُنہٕ خدایس ورٲے۔ قیام چھُ کران نمازِ منٛز، چھُ مطلب کانٛہہ دۄہ اوس کران اعتراض۔ قیام چھُ نمازِ منٛز، اور نماز چھِ کٕہٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ۔ اور لہذا ہٮ۪کو نہٕ قیام نبی سٕنٛدِ خٲطرٕ کٔرِتھ، یہِ ہسا چھُ شرکس سۭتۍ گژھان۔ تٔمِس دوستس چھِ أسۍ سوال کران کہِ اگر یہِ شرک آسہِ، تیٚلہِ کرِ ہا نہٕ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نبی سٕنٛدِ خٲطرٕ اَتٮ۪ن تعظیم کِہیٖنۍ۔ نمبر اکھ۔ نمبر زٕ، شیخ عبدالحق محدث دہلوی علیہ، تۄہہِ آسہِ بوٗزمُت، ہاں؟ شیخ عبدالحق محدث دہلوی علیہ رحمہ، یہِ چھُ اخبار الاخیارس۔